السلام علیکم ناظرین، لایو فون ان پروگرام ڈاکٹر آن لاینُک أزیُک شمار ہٮ۪تھ چھِ أسۍ براہ راست دوردرشن سٹوڈیو سرینگرٕ پٮ۪ٹھ تُہنٛدِس خدمت منٛز حٲضِر تہٕ بہٕ تُہنٛز میزبان لبنیٰ مہراج۔ ناظرین، کبھی کم، کبھی ذرا سا، کبھی اتنا تیز، اتنا تیز کہ اٹھنے میں دقت ہوتی ہے، چلنے میں دقت ہوتی ہے، کھانسنا مشکل، چھینکنا مشکل، کچھ ایسا ہوتا ہے کمر اور گردن کا درد۔ میر تقی میر کہتے ہیں، پتا پتا، بوٹا بوٹا، حال ہمارا جانے ہے، جانے نہ جانے، جانے نہ جانے، گل ہی نہ جانے، باغ تو سارا جانے ہے۔ اور ناظرین، جس انسان کو گردن یا کمر درد ہوتا ہے، اس کا حال وہ تو کیا، اس کے آس پاس کے سبھی لوگ جانتے ہیں۔ ناظرین، پروگرام میں آج بات چیت ہوگی neck and back pain, causes and treatment۔ پننِس مہمانس نِش کرو ناظرین زاننٕچ کوٗشِش زِ کمر دود یُس زن چھُ روزان، بیٚیہِ گردن ہُنٛد تکلیف یُس زن چھُ روزان، اَمِکۍ وجوہات کیٛاہ چھِ، سدباب کِتھ کٔنۍ کرو، اتھ موضوعس پٮ۪ٹھ کرو أسۍ آز کتھ باتھ پننِس خاص ایکسپرٹس سۭتۍ۔ سٲنۍ أزِکۍ گیسٹ ایکسپرٹ چھِ جناب ڈاکٹر سہیل ماجد صٲب، یِم زن fellowship spine surgery, Cardiff, United Kingdom, professor orthopaedics and spine surgeon, SKIMS Medical College, Bemina, سرینگرس منٛز چھِ۔ ناظرین، کتھ باتھ ہُنٛد سلسلہٕ بِفور أسۍ کرو شروع، تۄہہِ پاوو یہِ ژیتس زِ پروگرامس دوران اَسہِ تُہنٛدٮ۪ن فون کالن ہُنٛد انتظار روزان۔ ییٚتٮ۪ن یی گُزٲرِش زِ ییٚلہِ تہِ تُہۍ پروگرامس منٛز جُڑِو، پروگرامس منٛز کال کٔرِو، پننہِ ٹی وی سیٹُک والیوم تھٲیِو کم، پنُن سوال پرٛژھِو مختصر الفاظن منٛز تہٕ أزکِسٕے موضوعس پٮ۪ٹھ۔ ؤلِو ناظرین، استقبال کرو جناب ڈاکٹر سہیل ماجد صٲبس۔ السلام علیکم ڈاکٹر صٲب۔ السلام علیکم۔ ڈاکٹر صٲب، خیر مقدم پروگرامس منٛز۔ ڈاکٹر صٲب، شروٗعاتس منٛز کرو یہِ زاننٕچ کوٗشِش، ییٚلہِ زن أسۍ کمر دادٕچ کتھ چھِ کران یا گردن ہٕنٛز دگہِ ہٕنٛز کتھ چھِ کران، تۄہہِ نِش کرو زاننٕچ کوٗشِش زِ امِچ پریولنس، امِچ انسِڈنس کیٛاہ چھِ؟ وٕچھِو، یُس لو بیک ایک تہٕ نیک پین چھُ، جی۔ زندگی منٛز چھُ ہر وقتہٕ کٲنٛسہِ نتہٕ کٲنٛسہِ ٹایمہٕ آسان ہر کٲنٛسہِ لو بیک ایک۔ پریولنس چھِ لگ بگ، وٕچھان چھِ پاپولیشنس منٛز لگ بگ چھِ 85-90% لُکن لو بیک ایک آسان، صرف چھِ 10% لُکھ آسان یِمن نہٕ زندگی منٛز زانٛہہ ایکسپیرینس آسہِ لو بیک یا نیک پین گوٚمُت۔ ایگزیکٹلی۔ ادروایز چھِ امِچ انسِڈنس، پریولنس چھِ واریاہ کامن تہٕ امِکۍ افیکٹس تہِ چھِ واریاہ، تِکیازِ امہِ سۭتۍ چھُ گژھان، کٲم کار چھُنہٕ ہٮ۪کان اِنسان کٔرِتھ کینٛہہ، واریاہ ڈِفِکَلٹیٖز چھِ یِوان۔ سو اَتھ چھِ فاینانشَل ٹرٛبلز، باقٕے چیٖز تہِ گژھان، مگر واریاہ کامن چھُ تہٕ مگر لُکھ چھِ کران کوپ اپ یِمو چیٖزو سۭتۍ، جی۔ Because عام طور یِم لو بیک ایک تہٕ نیک پرابلمز چھِ آسان، یِم چھِ سیلف لِمِٹِنٛگ آسان۔ ٹھیٖک۔ تہٕ یِم چھِ 8-10 دۄہَن چھُ اِنسانَس روزان تکلیٖف، تھوڑا چھُ گَری ٹرٛیٖٹمٮ۪نٛٹ کران تہٕ گژھان چھُ ٹھیٖک۔ تُہۍ چھِو فرماوان زِ کینٛژھن دۄہَن ہیٚکہِ یہِ تکلیٖف روٗزِتھ تہٕ تَمہِ پَتہٕ چھُ یہِ ٹھیٖک گژھان۔ کَمہِ وِزِ پَزِ أکِس اِنسانَس یہِ سیٖریَس نیُن زِ مےٚ ما چھُ کمر دود کانٛہہ بوٚڑ ہیوٗ تکلیٖف؟ تَمہِ وِزِ کیٛاہ سِمپٹمز روزان، کیٛاہ وجوٗہات چھِ بیٚیہِ روزان اَمِکۍ؟ یہِ سَمجھنہٕ برٛونٛہہ وَنو بہٕ تۄہہِ، یُس یہِ لو بیک ایک تہٕ نیک پین مسلہٕ چھُ آسان، اَتھ چھِ سٹیجز یِوان کرنہٕ۔ ٹھیٖک۔ سو سٹیجز چھِ آسان کہِ کۭتِس ٹایمَس روزِ اِنسانَس یہِ تکلیٖف۔ 3 ہفتن تام چھُ یِوان ماننہٕ ایکیوٗٹ، جی۔ سٹیج۔ پَتہٕ چھُ سب ایکیوٗٹ سٹیج آسان 3 ویٖکس، 6 ویٖکس، 7 ویٖکس تام چھُ سب ایکیوٗٹ یِوان ماننہٕ۔ ٹھیٖک۔ اگر وۄنۍ کٲنٛسہِ اِنسانَس بیونڈ 6-7 ویٖکس یہِ تکلیٖف روزِ، سُہ چھُ باے it self وٕچھان کہِ أمِس سۭتۍ چھِ کینٛہہ نتہٕ کینٛہہ پرابلم، ییٚمہِ سۭتۍ یہِ تکلیٖف پٔرسِسٹنٹ تہٕ کنٹِنیوس چھُ أمِس پیشنٹس۔ جی۔ اَمہِ خٲطرٕ چھِ کینٛہہ ریڈ فلیگس آسان، تِکیازِ یِم لو بیک ایک چھُنہٕ صرف ڈیجنریشن یا ڈسک پرولیپسٕے یوت کینٛہہ، جی۔ اَتھ ہٮ۪کن باقٕے تکلیٖف تہِ ٲسِتھ۔ آسٹیوپوروسس چھُ واریاہ کامن یَتھ سٲنِس ایریاہَس منٛز، أڈجہِ کمزور گژھنہِ، کیلشیم ڈِپازِشن کم گژھُن۔ جی۔ تَمہِ سۭتۍ چھِ مایکرو سمال سمال فریکچرز گژھان تہٕ نیٚبرٕ چھِنہٕ تِم ایکس ریس پٮ۪ٹھ بوزنہٕ یِوان کِہیٖنۍ۔ کریکس چھِ آسان تہٕ تَمہِ سۭتۍ چھُ لو بیک ایک، نیک پین یِمن پیشنٹن گژھان، ایسپیشلی لو بیک پین۔ بیٚیہِ چھِ باقٕے انفیکشنز چھُ، ٹراما چھُ، دب چھُ لگان کٲنٛسہِ، تَمہِ سۭتۍ چھُ فریکچر اَتھِ سِنہ گژھان، ایکس ریس منٛز یی نہٕ سُہ تہِ بوزنہٕ کِہیٖنۍ۔ جی۔ تَمہِ خٲطرٕ چھِ سپیشلایزڈ انویسٹِگیشنز یا سپورٹس ایکٹیوِٹیٖز چھِ، فُٹ بال، کرکٹ وغٲرٕ چھُ، تَمہِ سۭتۍ چھِ گژھان پرابلمز۔ اہن حظ۔ تہٕ تِم چیٖز چھِ، کینٛہہ چھِ ریڈ فلیگس آسان، اگرے کٲنٛسہِ خۄدا نخواستہٕ ٹیوٗمٲرس آسان، بیٚیہِ کُنہِ جایہِ جسمس منٛز آسہِ ٹیوٗمر، اَتٮ۪ن آسہِ ڈِپازِٹ گوٚمُت کمرٕچہِ أڈجہِ منٛز یا گردن ہٕنٛدِ أڈجہِ منٛز، یا ٹیوٗبرکلوسس اوس برونٛہہ واریاہ کامن، جی۔ وۄنۍ چھُنہٕ تیوٗتاہ ٹیوٗبرکلوسس کینٛہہ۔ تہٕ تَمہِ سۭتۍ تہِ اوس گژھان نیک پین تہٕ لو بیک پین واریاہ پیشنٹن۔ ٹھیٖک۔ سو تِم چھِ ریڈ فلیگس، اگرے کٲنٛسہِ پیشنٹس یِم پٔرسِسٹنٹ روزِ سِمپٹمز، تہٕ اِن سپایٹ آف أمِس آسہِ کوٚرمُت علاج تہِ آسہِ کوٚرمُت، ڈاکٹر صٲبَس تہِ ہوو، مگر فرق چھَنہٕ گژھان کینٛہہ، ٹھیٖک۔ تِم چھِ آسان کینٛہہ ریڈ فلیگس۔ وۄنۍ چھِ کینٛہہ چھِ یِوان ماننہٕ یَلو فلیگس۔ یَلو فلیگس گوٚو تَمہِ کھۄتہٕ تھوڑا لیول بۄن پَہَن۔ سایکولوجِکل ڈِس آرڈٲرٕس چھِ آسان، کٲنٛسہِ پیشنٹس چھُ ڈِپریشن آسان۔ یِم تکلیٖف چھِ عام طور لیڈیٖزن منٛز زیادٕ پَہَن، لو بیک ایک۔ ٹھیٖک۔ سو because ladies تہِ چھِ آسان کُنہِ ایج گرُپَس منٛز چھِ تِمن آسان کینٛہہ ایسٹروجنِک ایٚکٹِوِٹی کم گژھان، ہارمونل ایٚکٹِوِٹی کم گژھان، تِمن چھُ تھوڑا ڈِپریشن تَمہِ ساتہٕ گژھان، تَمہِ ساتہٕ تہِ چھِ یِم کمپلین کران لو بیک ایک زیادٕ۔ سو یِم چھِ کینٛہہ فلیگس آسان یِم ڈاکٹر صٲب وٕچھان چھُ، کیٛاہ ییٚمِس ما چھِ یِم کینٛہہ ڈِس آرڈرس انڈرلائنگ، ریئل پرابلم ما چھِ کانٛہہ۔ تہٕ ادروایز چھُ اباؤٹ 90% لُکن چھُ آسان نان سپیسفک، تہٕ یُس سیلف لِمٹنگ تہٕ پانہٕ چھُ ٹھیٖک گژھان۔ ڈاکٹر صٲب، یِتھ پٲٹھۍ زَن تۄہہِ نِش پیشنٹ چھِ یِوان، اکثر اگر أسۍ وٕچھو، بَڑٮ۪ن کیٛاہ لۄکٹٮ۪ن منٛز تہِ چھِ آز یہِ تکلیٖف یِوان وٕچھنہٕ زِ تِم چھِ وَنان، مےٚ چھِ کمرَس دَگ روزان، مےٚ چھےٚ گردَن روزان دَگ۔ کم پیشنٹ چھُ تۄہہِ نِش یِوان تہٕ کم کامن یُس زَن تکلیٖف چھُ تُہۍ وٕچھان چھِو یِمَن زَن، یِم یہِ شِکایت چھِ کران زِ اَسہِ چھُ کمرَس دَگ روزان، گردَنہِ ہُنٛد تکلیٖف چھُ روزان، یِم زَن تۄہہِ ؤنِو یِم تکلیٖف چھُ روزان، یِمو منٛز کم چھِ کامن؟ عام طور چھُ یُس لو بیک ایک تہٕ نیک پین چھِ آسان، اَتھ چھُ بائی موڈل ڈسٹربیوٗشن، مطلب گوٚو یہِ چھُ دۄن ایج گرُپن منٛز عام طور آسان۔ ٹھیٖک۔ Around 30 to 40 year age group، بیٛاکھ چھُ beyond 60 year age group۔ تہٕ یُس منٛزٕ باگ تہٕ تِمن چھُنہٕ زیادٕ یِم تکلیٖف تیٖتیٛاہ روزان کینٛہہ، مگر یِمن دۄن گرُپن چھِ زیادٕ آسان۔ جی۔ وۄنۍ اگر أسۍ بچن منٛز وٕچھو، بچن منٛز چھِ سپورٹس ایٚکٹِوِٹیٖز آسان، تِمن چھُ لگان، تِمن چھِنہٕ گرِ تہِ ونان کِہیٖنۍ۔ ٹھیٖک۔ مگر کینٛہہ تکلیٖف چھِ آسان تِم سپیسفک تہٕ تِم خٲطرٕ چھِ انویسٹِگیشنز پراپرلی پٮ۪وان کرٕنۍ۔ تِمن بچن چھِ آسان، تِم چھِ پٔرسِسٹنٹ کنٹِنیوس پین کران کمپلین۔ سکوٗل آسہِ بچہٕ گوٚمُت، تٔمِس آسہِ دب لوٚگمُت یا سپورٹس ایٚکٹِوِٹی، کانٹیکٹ سپورٹس چھِ آسان، تِمن منٛز آسہِ ایٚکٹِوِٹی، دۄن ترٛٮ۪ن دۄہن چھُ سُہ ٹھیٖک روزان، پتہٕ چھُ سُہ کمپلین کران لو بیک پین۔ یا وِپلیش اِنجُریٖز چھِ بڑٕ کامن۔ وِپلیش اِنجُری گوٚو گردن چھُ ایکیوٗٹ جھٹکہٕ لگان، تہٕ سُہ چھُنہٕ کُنہِ اِنویسٹِگیشنس پتہٕ پاے لگان کِہیٖنۍ، مگر تَمہِ سۭتۍ چھُ سٹِف گژھان أمِس واریاہ، گردن چھِ اکڑاونہٕ یِوان، تہٕ سُہ چھُ روزان واریاہس ٹایمس۔ تَتھ چھِ وَنان وِپلیش اِنجُریٖز۔ سُہ چھُ گژھان عام طور ڈرایوِنگ دوران۔ یِم تکلیٖف چھِ کینٛہہ آسان، یُس یِمن اَمہِ ساتہٕ گژھِ تھوڑا یہِ ڈاکٹر صٲب وٕچھُن کنسنٹریشنہٕ سان کہِ أمِس ما چھِ کینٛہہ انڈرلائنگ کازز۔ جی، ڈاکٹر صٲب، أسۍ کرو فردر اَتھ پٮ۪ٹھ کَتھ باتھ۔ پروگرامٕکۍ فرسٹ کالر جُڑے اَسہِ سۭتۍ۔ ہیلو۔ جی، ہیلو۔ ہیلو۔ جی، ہیلو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ پَنُن ناو ؤنِو حظ تہٕ، وعلیکم السلام۔ پَنُن ناو ؤنۍ تو تہٕ کَتہِ پٮ۪ٹھ کال کران؟ بہٕ حظ چھَس حفیظہ جی، عیٖد گاہ پٮ۪ٹھ۔ جی، استقبال تُہُنٛد، سوال پرٛژھِو پَنُن۔ جی۔ سوال حظ چھُم یِتھ کٔنٮ۪تھ، مےٚ درٛاے اوترٕ، مےٚ ٲس کَمرَس پرٛابلِم، مےٚ حظ چھِ، یُتھُے بہٕ بِستَرَس منٛز چھَس وَسان تہٕ مےٚ چھِ دَگ دِوان دٲرِتھ، مےٚ چھِ خطرناک دَگ دِوان دٲرِتھ ڈاکٹر صٲب۔ پَتہٕ حظ کوٚر مےٚ اوترٕ MRI، تَتھ منٛز حظ چھِ مےٚ ہاوان پانٛژھ ڈِسکہٕ کَمرَس۔ تہٕ پانٛژھ ڈِسکہٕ چھِم ہاوان، مگر مےٚ حظ چھُ راتَس یِوان اَلُن تہٕ تٔتھۍ سۭتۍ چھَم کَران یہِ اُلٹی یِوان، تٔتھۍ سۭتۍ چھَم چَکر پھیران سٲرسٕے، چَکر پھیران۔ جی، ڈاکٹر صٲب، تُہۍ یژھِو کینٛہہ پرٛژھُن یِمَن؟ آ، یِمَن پرٛژھٕ بہٕ نمبر 1، یِمَن ما چھُ وزن زیادٕ؟ بیٚیہِ یُس یہِ پانٛژھ ڈِسک یِم وَنان چھِ، یِم ایج کیٛاہ چھِ یِمَن؟ ایج حظ چھِ مےٚ 45 تام۔ 45۔ اَتھ ایج گرُپَس منٛز چھُ ایٚکسپیکٹِڈ، کیٛازِ ڈِسک ڈِجَنریشن تہٕ ڈِسک خراب گژھُن چھُ، یہِ چھُ گۄڈٕ پٮ۪ٹھَے، یہِ چھِ أسۍ پرٛایس کران پے، جی۔ بِکاز، تِکیٛازِ أسۍ چھِ کھڑا۔ سو نیچرلی ییٚتہِ پٮ۪ٹھٕ بَچہِ چھُ شروٗع گژھان پَکُن، تَتہِ پٮ۪ٹھ چھُ سٹرٛٮ۪س گژھان کمرَس۔ تہٕ ڈِسک پرولیپس چھُ وارٕ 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 گژھان پروگریس، ڈِسک چھُ ڈِجَنریٹ گژھان، یہِ چھُ کامن اَکھ چیٖز۔ یہِ چھُنہٕ تکلیٖف یِوان ماننہٕ کینٛہہ، یہِ چھُ نارمل ڈِجَنریٹِو پروسیس۔ یِتھ کٔنٮ۪تھ اِنسانَس چھُ أچھَن لایٹ گژھان کم پَہَم، پَتہٕ چھُ عٲنَکھ پٮ۪وان لاگُن۔ سو أچھَن ہٕنٛز لایٹ چھَنہٕ برابر گژھان کینٛہہ، مگر أسۍ چھِ کمپنسیٹ کران یہِ سپیکٹِکل لاگنہٕ سۭتۍ۔ یِتھَے کٔنۍ چھُ ڈِسک ڈِجَنریشن تہِ اَکھ نارمل روٹیٖن قٕصہ۔ یُس یہِ عام طور کنسپٹ چھُ لوٗکَن منٛز کہِ ڈِسک ڈِجَنریشن، مےٚ ہسا گوٚو ڈِسک پرولیپس تہٕ وۄنۍ اَنہِ نہٕ اَتھ کِہیٖنۍ، تیوٗتاہ چھُنہٕ یہِ قٕصہ آسان کینٛہہ۔ وۄنۍ چھُ اَکھ چیٖز، اگرے یِمَن وزن زیادٕ چھُ، تَتھ پَزِ یِمَن وٕچھُن، وزن پیٚیہِ کم کَرُن۔ بیٚیہِ چھِ ایٚکسرسایزز آسان بَڑٕ اِمپاٹنٹ۔ صُبحَس چھُ وۄتھُن، کٲم چھِ نیچرلی دۄہَس اِنسان کَران، مگر ایٚکسرسایز رِجیٖم چھُ آسان بَڑٕ اِمپاٹنٹ۔ صُبحَس تہِ ایٚکسرسایز کَران، شامَس تہِ، تاکہِ کمر روزِ سٹیبل کنڈِشن منٛز۔ ییٚلہِ وۄنۍ وزن چھُ زیادٕ گژھان، ڈِسک چھُ آلریڈی کمزور آسان گٔمٕتۍ، زٕ ژور بۄنہٕ کَنہِ چھِ کمرَس پانٛژھ ڈِسک آسان۔ اگر اَتھ منٛز پانٛژوَے تھوڑا تھوڑا خراب گٔے تہٕ نیچرلی یہِ دی پین تہٕ پرابلم کَرِ۔ مگر سُہ پین چھُنہٕ دَوہو سۭتۍ آسان اَسہِ کنٹرول کَرُن کینٛہہ، تَتھ چھُ پراپر ہیٚلتھ کِیر کَرُن، ایٚکسرسایزز کَرنہِ، یُتھ کمر سٹیبل کنڈِشن منٛز روزِ، سٹرانگ روزِ۔ یہِ چھُ زندگی ہُنٛد نارمل پروسیسا اکھ۔ یِتھَے کٔنۍ چھُ پکان تہٕ اَتھ چھُنہٕ خطرات آسان کینٛہہ۔ ریڈ فلیگ چھِ کُنہِ ساتہٕ آسان، اگر کٲنٛسہِ پیشنٹس کینٛہہ نیورو ڈیفِسِٹ، مطلب گوٚو اگرے کمزوری گژھِ زنٛگہِ یا پِشابُک کنٹرول گژھِ خراب، تہٕ تِم چھِ واریاہ واریاہ کم آسان۔ عام طور چھُ مےٚ وٕچھمُت، آز کل چھِ سجسٹ کران کہِ ہر کُنہِ ہسا کرو سرجری۔ مگر ڈِسک پرولیپسس منٛز چھُ، اگر وٕچھو، ہتہٕ منٛز آسان زٕ یا ترٛےٚ پیشنٹ تِم آسان یِمن ریئلی ایکچُولی سرجری ہٕنٛز ضروٗرت سرجری ہٕنٛز ضروٗرت چھِ وۄنۍ چھُ آسان۔ مگر یہِ سرجری تیوٗتاہ کامن گوٚمُت، ایکیوٗٹ فیزس منٛز تہِ چھُ ایگزیکٹلی، ہر کانٛہہ چھُ سرجری پریفرٕے کران۔ ہر کانٛہہ چھُ پریفر، وَل سا سرجری، سجسٹ تہِ چھُ یِوان کرنہٕ، وَل سا سرجری کرو۔ اگر اتھ پیریڈس دوران کنزرویٹِولی مینجمنٹ گژھِ تہٕ پراپر ایڈوایس دِنہٕ، اگر تھوڑا کمزوری تہِ آسہِ، سُہ تہِ چھُ رِکَور کران اہن حظ۔ سرجری بغٲر۔ سو یہِ چھُنہٕ تیوٗتاہ اِمپاٹنٹ کہِ ہر کُنہِ پیشنٹس چھُ سرجری ہٕنٛز ضروٗرت۔ کَرٕنۍ۔ تہٕ مگر بیسِک اِمپاٹنٹ چھُ اکھ چیٖز کہِ اتھ گژھِ مینجمنٹ گژھُن by exercises and proper diet and good fluid intake۔ جی۔ تِم چیٖز چھِ بڑٕ ضروٗری آسان، ییٚمہِ سۭتۍ یہِ کنٹرول روزِ۔ تۄہہِ خٲطرٕ چھِ بیٛاکھ اکھ کال۔ ہیلو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام، پنُن اسم شریف ؤنۍ تو۔ یہِ ڈاکٹر صٲبَس اوسُم وَنُن حظ، عرض اوسُم، مےٚ وٲتۍ ڈاکٹر صٲب 10-15 دۄہ حظ، یَتھ کھوفرِ زنٛگہِ حظ پین حظ، نہ بَنان بِہُن، نہ بَنان وۄتھُن، اَتھ تھوٚو مےٚ دَوا تہِ۔ اَتھ گٔیے ڈاکٹر صٲبَس تہِ گٔے ڈاکٹر، یہِ چھُنہٕ حظ کیٛاہ چھُس ناو، یہِ نذیٖر طبیٖب حظ۔ تہٕ کیٛاہ چھِ تٔمِس تہِ گٔے، تٔمۍ تہِ تھوٚو مےٚ یہِ دَوا ٹٮ۪سٹ وٮ۪سٹ تہٕ مگر فرق گوٚو نہٕ مےٚ کِہیٖنۍ تہِ نہٕ۔ تہٕ مےٚ ؤنۍ تو یہِ کیٛاہ آسہِ؟ تکلیٖف چھا زنٛگہِ پوٗرٕ آسان کِنہٕ کۄٹھِ بۄن؟ زنٛگہِ، مطلب یہِ چھُنہٕ حظ یہِ ہٮ۪تھ حظ، یہِ کمر ہٮ۪تھ۔ کمر ہٮ۪تھ چھَنہٕ۔ کمر ہٮ۪تھ، زیادٕ چھا کمرس تکلیٖف آسان کِنہٕ زنٛگہِ چھُ کمرٕے؟ پین حظ، پین حظ، زیادٕ چھَنہٕ زنٛگہِ، زیادٕ چھَنہٕ زنٛگہِ، کھۄر ہٮ۪تھ۔ اچھا، اچھا، اچھا۔ جی۔ کھۄر ہٮ۪تھ چھَنہٕ زنٛگ حظ۔ آ، بہٕ وَنہٕ۔ جی۔ اَدٕ حظ۔ اَمِچ ہِسٹری چھِ یِتھَے کٔنۍ۔ گۄڈٕ چھُ پیشنٹَس آسان کمرَس تکلیٖف۔ اہن حظ۔ پَتہٕ چھُ کینٛہہ ٹایم گٔژھِتھ کمرَس اِمپروٗمٮ۪نٛٹ گژھان۔ ٹھیٖک۔ پیشنٹَس چھُ باسان بہٕ گوٚوُس ٹھیٖک۔ پَتہٕ چھُ سبسِکوینٹلی اَمہِ پَتہٕ چھُ پیشنٹَس باسان زنٛگہِ۔ اہن حظ۔ زنٛگہِ ہُنٛد تکلیٖف چھُ روزان عام طور یُتھُے یہِ پَکان چھُ تھوڑا 10 قدم یا 15 قدم، أمِس چھُ باسان زنٛگہِ آو چار، اَتھ ہیوٚتُن نمنس گژھٕنۍ، کمزوری ہیٚژٕن، پَکنَس منٛز ہیٚژٕن کمزوری گژھٕنۍ۔ تہٕ سُہ یُس یہِ اَمِچ نیچرل پرٛاسٮ۪س، تَمیُک مطلب گوٚو ڈِسک پرٛولیپس چھُ تھوڑا برٛونٛہہ پَہَن پوٚکمُت۔ تہٕ یہِ چھُ وۄنۍ نٔروِ پرٛٮ۪س کران۔ یُس یہِ نٔرو چھِ آسان، کمرٕچہِ نالہِ منٛز چھِ نٔرو پکان، یِم چھِ زنٛگن کُن گژھان۔ یہِ چھُ اَتھ وۄنۍ پرٛٮ۪س یہِ چھُ اَتھ پرٛٮ۪س کران تہٕ یہِ چھُ ریڈیٹنگ پین بۄن وسان۔ مگر اَتھ تہِ چھُ فِزیوتھراپی بَڑٕ اِمپاٹنٹ۔ جی۔ اَتھ چھِ کنڈِشننگ آف بیک بَڑٕ اِمپاٹنٹ۔ تہٕ لگ بگ چھِ 95% لُکھ گژھان نارملی ٹھیٖک۔ ٹھیٖک۔ کینٛہہ ٹایم چھُ لگان اَتھ فرق گژھنَس۔ مگر اَمہِ ساتہٕ چھُ اِمپاٹنٹ آسان کہِ وۄنۍ چھِ کینٛہہ پیشنٹ وَنان، نہ حظ، أسۍ کھٮ۪مو نہٕ دوا کِہیٖنۍ۔ ٹھیٖک۔ اینَلجِسِک کھٮ۪مو نہٕ کِہیٖنۍ۔ اگر ڈاکٹر صٲب پراپرلی وٕچھِ، أمِس ما چھُ ڈایبِٹیٖز یا کِڈنی فنکشن چھا ٹھیٖک، باقٕے پرابلمز ما چھِ، تیٚلہِ ہٮ۪کو أسۍ اینَلجیٖزیا دَگہِ ہِنٛدۍ دوا سیفلی أمِس دِتھ 5-6 دۄہَن۔ تِکیٛازِ یہِ چھُ اِمپاٹنٹ آسان، یُس یہِ پین سایکل چھُ آسان، یہِ چھُ آسان ایریسٹ کَرُن تہٕ پین سایکل گژھِ سٹاپ گژھُن۔ ادروایز اگر نہٕ یہِ پین سایکل اتھ پیریڈس منٛز سٹاپ گژھِ کِہیٖنۍ، یہِ چھُ بنان پتہٕ کرٛانِک، یہِ چھُ سایکولوجِکل پین گژھان اِنڈیوٗس۔ تتھ چھِ ونان سوماٹایزیشن۔ آ، سو اتھ پیریڈس منٛز گژھِ اِمیٖڈیٹلی یہِ پین سایکل سٹاپ گژھُن، یہِ گژھِ برٛیک گژھُن۔ ادروایز چھُ گژھان کرٛانِک، توے چھُنہٕ واریاہن پیشنٹن اِمپروٗمٮ۪نٛٹ آسان پتہٕ کِہیٖنۍ۔ أسۍ چھِ وٕچھان OPDیس منٛز پیشنٹ، تِم چھِ دپان دوا کھیوٚتھ ژےٚ، نہ حظ مےٚ کھیوٚو نہٕ دَگہِ ہُنٛد دوا کِہیٖنۍ۔ اگر سیفلی یی دَگہِ ہُنٛد دوا پرٛسکرایب کرنہٕ، یہِ چھُ ورلڈ وایڈ دِوان، پانہٕ چھُنہٕ کھیوٚن کینٛہہ، اوور the counter چھُنہٕ دُکانَس پٮ۪ٹھ گژھُن دَگہِ ہُنٛد، تِکیٛازِ تِمَن چھَنہٕ پَتہ آسان أمِس پیشنٹَس ما چھِ انڈرلائنگ کینٛہہ پرابلم۔ سُہ چھُ ڈاکٹر صٲب وٕچھان پانہٕ، کینٛہہ انویسٹِگیشن کٔرِتھ، کینٛہہ مسلہٕ ما چھُ أمِس۔ اگر نارمل چھُ پیشنٹ یا دَگہِ ہُنٛد دوا ہیٚکہِ نہٕ أمِس ڈیمیج کٔرِتھ کینٛہہ، تیٚلہِ چھُ سیفلی کھیوٚن، تَتھ چھُنہٕ مسلہٕ آسان کینٛہہ۔ تۄہہِ خٲطرٕ چھِ بیٛاکھ اکھ کال، ڈاکٹر صٲب۔ Hello, hello. السلام علیکم۔ وعلیکم السلام، پنُن ناو ؤنۍ تو تہٕ کتہِ پٮ۪ٹھ کال کران؟ أسۍ حظ چھِ کنگن چھترگُنٛڈ پٮ۪ٹھ عبدالرشید ڈار۔ عبدالرشید صٲب، استقبال تُہُنٛد، سوال ؤنِو۔ سوال یِتھ پٲٹھۍ، أسۍ چھِ کران حظ یہِ پشمیٖن کٲم۔ اہن حظ۔ أسۍ چھِ 2-3 گٲنٛٹن پٮ۪وان أکسٕے جایہِ حظ بِہُن، پتہٕ چھِ أسۍ تَمہِ پتہٕ ہٮ۪کان چکر اورٕ یورٕ کٔرِتھ۔ جی۔ ییٚلہِ أسۍ پتہٕ تھوٚد چھِ وۄتھان، کمرس حظ دود حظ پین۔ بیٚیہِ چھُ چکر یِوان، ییٚمہِ ساتہٕ أسۍ تھوٚد چھِ وۄتھان، اَمہِ ساتہٕ چھُ چکر اِنسانَس حظ یِوان۔ تہٕ بیٚیہِ چھِ اَمہِ سۭتۍ کھوورِ سایڈٕ چھُ مےٚ زیٖرِس اَمہِ سۭتۍ دگ ہِش پین ہِش روزان۔ جی، ڈاکٹر صٲب، تُہۍ ہیٚکِو اِنٹریکٹ کَرُن۔ یِم کٔرۍتَن ایٚکسپلین بیٚیہِ، یِم کَتھ چھِ پین؟ یِم چھا نَرِ وَنان پین کِنہٕ زَنٛگہِ ہُنٛد؟ پشمیٖنٕچ کٲم کران، یِمن چھِ ییٚلہِ یِم پتہٕ کینٛہہ ٹایم بعد تھوٚد وۄتھان، کمرس چھِ پین ہِش باسان، بیٚیہِ چھِ یِمن زیٖرِس تہِ کھوورِ سایڈٕ آسان پین۔ اچھا، یُس یِمن یہِ پروفیشن چھُنہ، یہِ پشمیٖن کٲم یُس چھِ کران، تہِ اَتھ چھُ عام طور بِہِتھ پٮ۪وان روزُن۔ نیچرلی یُتھُے یِم 2-3 گنٹن بیٚہوان چھِ، اَتھ چھُ کمرس سٹریس گژھان۔ جی۔ اگر یِمن وۄنۍ نیچرل تھوڑا ڈِسک ڈِجنریشن آسہِ، ڈِسک آسہِ کمزور گوٚمُت، پتھر بیٚہنٕچ یُس پوزیشن چھِ آسان، یہِ چھَنہٕ کمرٕ خٲطرٕ پوٗرٕ صحیح کینٛہہ۔ یُس اَسہِ سسٹم چھُ پتھر بیٚہنُک، یہِ چھُنہٕ کمپلیٖٹ ٹھیٖک تہِ کینٛہہ تہٕ مگر وۄنۍ چھُ اَسہِ سسٹم، اَسہِ چھُ کلچرٕے یُتھُے۔ اَتھ سُچویشنہِ منٛز چھُ اوٚڑ گنٹہٕ گوٚو، 15-20 مِنٹ گٔے، اِنسان گژھِ تھوٚد وۄتھُن، تھوڑا واش ہیوٗ کَڑُن کمرَس، پَتہٕ ہٮ۪کَن یِم بیٚیہِ أڑِس گنٹَس بِہِتھ۔ مگر یُس یِم اَکی ساتہٕ چھِ 3، 3.5 گنٹَن کنٹِنیوٗسلی بیٚہوان، یہِ چھُ کمرَس گژھان، یِمَن ڈِسکَن چھِ ہایڈریشن گژھان، یِمَن چھُ آب کَم گژھان، یِمَن چھُ یہِ نیوٗٹرِشن کَم گژھان۔ نیچرلی یہِ چھُ کمرٕچ أڈجہِ تہٕ بیٚیہِ اَمیُک مسل چھِ سپازمَس منٛز گژھان، یِمَن چھِ پین کران۔ سو یِمَن پَزِ اَکھ چیٖز کَرُن کہِ منٛزٕ منٛزٕ وۄتھُن تھوٚد، واش ہیوٗ کَڑُن کمرَس، پَتہٕ کٔرۍتَن بیٚیہِ کٲم۔ یُس یِم فرماوان ٲسۍ زیٖرِس تہِ چھِ یِمَن منٛزٕ منٛزٕ دَگ، سۄ چھا اَمچی آسان؟ یہِ چھُ تھوڑا ریڈیٹنگ پین اَمیُک آسان، مگر یُس یہِ زیٖرِس دَگ چھِ آسان، یہِ چھُنہٕ، یہِ مَنو نہٕ، یُس یہِ روٗٹ پین چھُ الگ گژھان، یُس کھۄرَس تام چھُ گژھان، سُہ چھُ آسان تھوڑا زیادٕ ڈِفِکَلٹ مینیج۔ تہٕ یُس یہِ زیٖرِس کُن گژھان چھُ، روکھَس کُن گژھان چھِ دَگ، سُہ چھُ over a period of time پانہٕ ٹھیٖک گژھان۔ ڈِسک پرٛولیپسٕچ ٲسوٕ تُہۍ کَتھ کَران، یہِ کَتھ پورشنَس منٛز چھےٚ مینلی سَپدان؟ ڈِسک پرٛولیپس چھُ عام طور سپاین چھُ، اَتھ منٛز چھِ 23 ڈِسک عام طور آسان، ہیٚرِ پٮ۪ٹھ بۄن تام چھِ 23 ڈِسک آسان۔ 23 ڈِسکن منٛز چھِ ہیٚرِ ستھ آسان گردنہِ منٛز تہٕ پانٛژھ چھِ آسان کمرس منٛز۔ ٹھیٖک۔ اچھا، یِم چھِ واریاہ موبایل، اَتٮ۪ن چھُ موٗمٮ۪نٛٹ واریاہ، تِکیٛازِ أسۍ چھِ دٔچھُن وٕچھان، کھووُر وٕچھان، بۄن ہیوٚر۔ اللہ تعالیٰ ہن چھُ موٗمٮ۪نٛٹ خٲطرٕ تھوٚومُت یہِ گردن، بیٚیہِ کمر تہِ چھُ موٗمٮ۪نٛٹ خٲطرٕ۔ سو یِمن ڈِسکن چھُ نیچرلی آسان تھوڑا زیادٕ پہن لوڈ۔ سو یِمے ڈِسک چھِ عام طور گردنہِ منٛز تہٕ کمرس منٛز، یِم چھِ زیادٕ پہن اِنوالو گژھان۔ تہٕ یِمن ڈِسکن چھُ، یہِ چھُ کینٛہہ پرٛایس چھُ پے کَرُن آسان، تِکیٛازِ أسۍ چھِ دٔچھُن کھووُر وٕچھان، گردنَس چھُ موٗمٮ۪نٛٹ آسان۔ سو نیچرلی یِمن ایریاہَن منٛز چھُ آسان تھوڑا زیادٕ پَہن۔ زیادٕ پَہن۔ جی ڈاکٹر صٲب، تۄہہِ خٲطرٕ چھےٚ بیٛاکھ اَکھ کال۔ ہیلو۔ جی ہیلو۔ جی السلام علیکم، پَنُن ناو ؤنۍ تو تُہۍ کَتہِ پٮ۪ٹھ کال کَران؟ خورشید احمد وڈولی پٮ۪ٹھ کران۔ جی خورشید صٲب، کیٛاہ چھُ یَژھان زانُن ڈاکٹر صٲبَس نِش؟ ہے ڈاکٹر صٲبَس چھُ مےٚ وَنُن، مےٚ چھِ گردَن حظ ڈِسک۔ جی۔ مگر ڈِسک چھِنہٕ مےٚ وۄنۍ چھِنہٕ دگ وگ کران کینٛہہ، مگر مےٚ چھِ، مطلب، اَمہِ کھوورِ نٮ۪ٹھٕ پٮ۪ٹھٕ گژھان تُرُن حظ ظٲہِر سٲرسٕے کمرَس پٮ۪ٹھ نَرِ حظ۔ جی۔ تُرُن لگان حظ، تُرُن لگان حظ خطرناک۔ جی، وۄنۍ کوٗتاہ ٹایم گوٚو اَتھ؟ کوٗتاہ ٹایم گوٚو خورشید صٲب؟ اَتھ حظ گوٚو واریاہ، اَتھ چھُ ڈاکٹر صٲبُن علاج تہِ چلان تہٕ مگر دوا کھٮ۪ن پَتہٕ گژھان فرق، آز آو بیٚیہِ واپس۔ اچھا۔ اہن حظ۔ تہٕ یِمو چھا کینٛہہ اَمہِ خٲطرٕ ٹیسٹ یا انویسٹیگیشن کینٛہہ کٔرمٕژ؟ اہن حظ، ایکس رے کوٚر، ڈِسک رے درٛاے حظ۔ یُس یِمن ترُس وغٲرٕ لگان چھِ، یہِ چھا راتس تہِ آسان، دۄہس تہِ آسان کنٹِنیوٗس کِنہٕ دۄہسٕے یوت چھُ روزان؟ نہ، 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 کنٹِنیوٗ، مطلب، مٔنٛزۍ مٔنٛزۍ حظ۔ مٔنٛزۍ مٔنٛزۍ روزان۔ سو یُس یِم وَنان چھِ، یِمن چھُ گردن چھُ یِمن ڈِسک پرٛولیپس اَتھ وَنو، تہٕ یِمن آسہِ، اَتھ چھِ ڈِسک واریاہ، یِمن چھُ اکھ ڈِسک، زٕ ڈِسک چھِ آسان، C5 6 disk, یُس یِم وَنان چھِ ڈِسٹربیوٗشن، یِمن آسہِ یِہوٚے۔ اہن حظ۔ اَمہِ خٲطرٕ چھُ عام طور اگر یِمن فرق چھَنہٕ گژھان زیادٕ کینٛہہ، یِمن پَزِ، یِمن وَنہِ ڈاکٹر صٲب MRI کرناوُن، اگر زیادٕ پریشر آسہِ۔ ہر کانٛہہ ڈِسک ڈِجنریشن یُس گردن منٛز چھُ آسان، سُہ چھُنہٕ آسان لایٹلی ایٖزی نیُن کینٛہہ۔ تِکیٛازِ گردن ہٕنٛدِ نالہِ مٔنٛزۍ، کمرٕچہِ نالہِ مٔنٛزۍ، اَمہِ مٔنٛزۍ چھُ سورُے یہِ کمرُک پن پکان، سپاینل کارڈ یَتھ چھِ وَنان۔ اہن حظ۔ تَتھ اگرے ڈِلیڈ پریشر روزِ واریاہَس ٹایمَس، سُہ چھُ کُنہِ ساتہٕ خراب تہِ کران۔ تَمہِ سۭتۍ چھِ واریاہ نیوٗرلاجِکل اِلنیسز گژھان۔ جی۔ تِم پَزَن نہٕ اَسہِ نیگلیکٹ کَرٕنۍ کینٛہہ۔ اگر یِمَن کینٛہہ ٹایم گوٚو، یِمَن پَزِ، یہِ چھُ نان اِنویزِو، اَتھ منٛز چھُنہٕ اِنجَکشَن کانٛہہ MRI یَس منٛز، یہِ چھُ نان اِنویزِو اِنویسٹِگیشَن، اَتھ منٛز چھُنہٕ کٕہٕنۍ رِسک آسان۔ CT چھُ تھوڑا ریڈیشن، مگر MRI یَس چھُنہٕ کانٛہہ پرابلم آسان، ایز لانگ ایز یِمن آسہِ نہٕ پیس میکر وغیرہ کانٛہہ چیٖز پیشنٹس لٲگِتھ، ادروایز ہٮ۪کو MRI normally کٔرِتھ۔ جی۔ سو یِمن پزِ MRI کرناوُن تہٕ پتہٕ ہاوُن ڈاکٹر صٲبس، تِم دِن اتھ نظر، اگرے کینٛہہ پریشرس ویشرس چھِ، تِم چھِ پٮ۪وان کُنہِ ساتہٕ رِلیٖو تہِ کرٕنۍ۔ ٹھیٖک۔ واریاہ انکامن چھِ یِم آسان، تیوٗت چھُنہٕ مجبوٗری، ہتہٕ منٛز چھِ دۄن ترٛٮ۪ن پیشنٹن سرجری پٮ۪وان کرٕنۍ، مگر ییٚمِس ضروٗرت آسہِ تٔمِس پزِ کرٕنۍ۔ تٔمِس۔ ڈاکٹر صٲب، ڈِسک پرٛولیپسس منٛز کیٛاہ کیٛاہ علامات چھِ روزان؟ ڈِسک پرٛولیپسس منٛز چھُ گۄڈٕ پیشنٹس آسان کینٛہس ٹایمس کمرس تکلیٖف۔ ٹھیٖک۔ سُہ چھُ ٹھیٖک گژھان۔ اَتھ چھِ وَنان ایپِسوڈِک پین۔ جی۔ ایپِسوڈِک پین گوٚو منٛزٕ کٔرٕن دگ 5-8 دۄہَن، 10 دۄہَن۔ جی۔ یہِ چھُ ٹرٛیٖٹمٮ۪نٛٹ رَژھِ کران، ہاٹ فومٮ۪نٹیشن کران، گرِ کران آرام، گوٚو ٹھیٖک۔ پَتہٕ چھُ رٮ۪تھ زٕ رٮ۪تھ گٔژھِتھ بیٚیہِ أمِس کران۔ ٹھیٖک۔ سُہ یُتھُے ریکرنٹ گژھان چھُ، پَتہٕ چھُ کمر دود باسان أمِس ٹھیٖک۔ اَتھ چھُنہٕ مسلہٕ گژھان کٕہٕنۍ۔ جی۔ اکھ سٹیج چھُ واتان، أمِس چھُ پَتہٕ باسان زنٛگہِ ہیٚژٕن وۄنۍ دگ کَرٕنۍ، وۄنۍ چھُس بہٕ پَکان، آفِس چھُم گژھُن، کامہِ پٮ۪ٹھ چھُم گژھُن، وۄنۍ ہیوٚک نہٕ پَکنہٕ وِزِ زنٛگہِ دود کَرُن۔ تَتھ چھِ وَنان شیٹِکا۔ یِتھَے کٔنۍ یُس اَتھ گردن چھُ آسان، تَتھ چھِ وَنان برٛیکیلجیا۔ اہن حظ۔ سو یِم چھِ سیم تکلیٖف۔ ییٚمِس پیشنٹس کمرُک تکلیٖف تہٕ زنٛگہِ ہُنٛد تکلیٖف شیٹِکا ہیٚکہِ ٲسِتھ، تٔمِس ہیٚکہِ گردنہِ منٛز تہِ ٲسِتھ تہٕ برٛیکیلجیا تہِ ٲسِتھ۔ ٹھیٖک۔ یِم چھِ اَمِکۍ روزان۔ تَتھ چھُ باسان أمِس نٮ۪تہٕ مۄمنیٛار چھُ کھۄرَس گژھان، یا کُنہِ ساتہٕ چھُ کٲنٛسہِ ییٚمِس ایڈوانس سٹیج آسہِ، واریاہ اَنکامَن، تِمَن چھُ پِشابُک کنٹرول خراب گژھان۔ ٹھیٖک۔ کنٹرول خراب گژھُن مطلب گوٚو، أمِس چھُ باسان بہٕ گژھٕ ہا باتھ روٗم، مگر باتھ روٗم گژھان گژھان أمِس چھُ باسان تیٖژاہ جلدی چھےٚ مےٚ، بہٕ واتہٕ ہا جلدی باتھ روٗم۔ ٹھیٖک۔ سو تِم چھِ آسان بَڑٕ رِسکی سُچویشنز، تَمہِ ساتہٕ چھُ پٮ۪وان اِنویسٹِگیٹ کَرُن۔ تَتھ چھِ وَنان کاڈا اِکواینا سِنڈروم۔ جی۔ سُے یوت چھُ اَکھ کنڈِشن کہِ یَتھ ایمرجنسی ضروٗری چھِ پٮ۪وان سرجری کَرٕنۍ۔ تَتھ اگرے ڈِلے کَرو تہِ، پَتہٕ چھُ تِمن پِشابُک کنٹرول ونٹرول گژھان خراب، سُہ چھُنہٕ پَتہٕ رِکَوَر ہٮ۪کان گٔژھِتھ کٲنٛسہِ پیشنٹس۔ سو کاڈا اِکواینا سِنڈروم چھُ اَکوے اِنڈِکیشن یَتھ منٛز ضروٗری تہٕ ضروٗری چھِ پٮ۪وان سرجری کَرٕنۍ۔ ادروایز چھِ واریاہَن کنڈِشنن منٛز یِم چھِ اَمِکۍ سِمپٹمز۔ سو لو بیک ایک، پَتہٕ شیٹِکا گژھُن، کمرس گژھان فرق۔ یِتھَے کٔنۍ نیک پین تہٕ برٛیکیلجیا گژھُن، اَتھس وسان، اَتھ گژھان نٮ۪تہٕ مۄمنیٛار، یا اِنسانَس چھُ آسان سٕژن چھِ آسان اَتھس منٛز، یا پٮ۪ن چھُ آسان، ہینڈ رایٹِنٛگ چھِ خراب یِمن کُنہِ ساتہٕ گژھان، یا پَکنَس منٛز چھِ ڈِفکَلٹیٖز گژھان، أمِس چھُ باسان بہٕ یِمہٕ وۄنۍ لاینہٕ۔ اہن حظ۔ سو تِم چیٖز پَزَن نہٕ نٮ۪گلٮ۪کٹ کَرٕنۍ کینٛہہ۔ یہِ چھُ واریاہ اَنکامَن چھُ، کٲنٛسہِ کٲنٛسہِ چھُ گژھان، ہر کٲنٛسہِ ہٮ۪کَن نہٕ یِم پرٛابلِمٕز۔ آ، کانٛہہ پیشَنٹ آسہِ، سُہ دَپہِ مےٚ چھُ ڈِسک پرٛولیپس تہٕ مےٚ ما گژھن یِم چیٖز، سُہ چھُ واریاہ، 99% لُکَن چھُنہٕ یہِ گژھان کینٛہہ۔ ییٚمِس وۄنۍ گژھِ، تٔمِس پَزِ۔ جی، پروگرامس منٛز جُڑے اَسہِ سۭتۍ نیکسٹ کالر۔ ہیلو۔ جی، ہیلو۔ السلام علیکم۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ حضرت، پنُن ناو ؤنۍ تو تہٕ کتہِ پٮ۪ٹھ کال کران؟ بہٕ چھُس بشیٖر احمد حول بادام واری پٮ۪ٹھ۔ جی، استقبال تُہُنٛد، سوال ؤنۍ تو۔ مےٚ چھُ ڈاکٹر صٲبَس وَنُن، مےٚ چھُ کۄٹھٮ۪ن سخ عذاب، مےٚ گٔے 5 ؤری۔ جی۔ مےٚ کٔرۍ واریاہ علاج، یِمن ڈاکٹر صٲبَس نِش تہِ چھُس بہٕ گوٚمُت ڈِسمبر نگر۔ جی۔ یِم نا وٕنکیٚس چھِ اَتہِ ڈاکٹر۔ اہن حظ۔ یِمو وَنیو مےٚ کیٛاہ تام پھیپھرَس منٛز کَرو اِنجَکشَن، مگر بہٕ ہیوٚکُس نہٕ سُہ کٔرِتھ کینٛہہ، تَمہِ سۭتۍ گژھن مےٚ کوٚٹھی بِہِتھ۔ وۄنۍ ؤنۍ تو ڈاکٹر صٲبَس، مےٚ چھُ کمبر تہِ بِہِتھٕے تہٕ کوٚٹھ تہِ، بہٕ نہٕ ہٮ۪کان پٔکِتھٕے، 5 ؤری گٔے مےٚ، 5.5 ؤری۔ جی۔ اچھا، یُس یِمن سٮ۪ٹھاہ پریشان۔ اَدٕ حظ۔ یُس یِمن کۄٹھٮ۪ن ہُنٛد تکلیٖف چھُ، حالانکہِ یہِ چھُ سانہِ پروگرامہٕ نٮ۪بر، أسۍ چھِ ڈِسک پرٛولیپس تہٕ low back ache and neck pain کران ڈِسکس، وۄنۍ چوٗنٛکہِ یِمو سوال کوٚر، یِمن پَزِ جواب دیُن۔ جی۔ یِمن آسہِ آسٹیو آرتھرایٹس نارمل ڈِجنریٹ۔ ٹھیٖک۔ سُہ چھُ اکھ ڈِجنریٹِو کنڈِشن، سُہ چھُنہٕ تکلیٖف تیُتھ کینٛہہ، یہِ چھُ نارمل پروسیس آف لایف۔ یِمن آسن کوٚٹھۍ ڈِجنریٹ، تَوے چھُ یِمن اوسمُت سجسٹ کوٚرمُت کہِ اَتھ سا کَرو اِنجَکشَن۔ یُس یہِ اِنجَکشَن چھُ کران، یہِ چھُ ورلڈ وایڈ دُنیاہَس منٛز ہر کُنہِ جایہِ یِوان کرنہٕ۔ ؤریَس منٛز یِن زٕ یا ترٛےٚ اِنجَکشَن کرنہٕ۔ ٹھیٖک۔ اَتھ چھِ زٕ قٕسٕم اِنجَکشَن آسان، اَکھ چھُ آسان سٹیٖرایڈ، سُہ چھُ اَکھ شاٹ دِوان، تَمہِ سۭتۍ چھُ اِمپروٗمٮ۪نٛٹ گژھان، ٹھیٖک۔ خراب چھُنہٕ کوٚٹھ گژھان کینٛہہ۔ بیٛاکھ چھُ آسان ہایلورانِک ایسڈ، سُہ چھُ تھوڑا ایڈوانس، مٲنۍ تو تُہۍ، سُہ چھُ آیِل ہیوٗ آسان، جی۔ سُہ چھُ کوٚٹھِس منٛز آیِل، مگر تھوڑا کاسٹلی آسان۔ کاسٹلی چھُ آسان۔ اچھا۔ سو یُس یہِ اِنجَکشَن کرنُک پریشٲنی چھےٚ یِمن گٔمٕژ کہِ اَمہِ سۭتۍ ما گژھِ کوٚٹھ خراب، تہِ چھُنہٕ کینٛہہ۔ ایز لانگ ایز پتہٕ کانٛہہ کرِ أمِس رٮ۪تہٕ پتہٕ رٮ۪تہٕ اِنجَکشَن، 12 رٮ۪تن کرن 12 اِنجَکشَن، تَمہِ سۭتۍ گژھِ خراب۔ اگرے ؤریَس منٛز زٕ یا ترٛےٚ کرو، تَمہِ سۭتۍ چھُنہٕ خرٲبی گژھان کانٛہہ۔ اچھا، وۄنۍ چوٗنٛکہِ یِمن چھُ 5 ؤرین ہُنٛد تکلیٖف، یِمو آسہِ ایکس رے تہِ کرنومُت، جی۔ یِمو آسہِ ڈاکٹر صٲبس ہوومُت، یِم چھِ مےٚ نِش تہِ آمٕتۍ۔ 5 ؤرین ہُنٛد تکلیٖف اِنسانس چھُ آسان زِندٕ روزُن، پکُن کرُن، اَمِکۍ یِہوٚے چھِ زندگی۔ برابر۔ ڈِسیبلٹی گژھِ نہٕ، ڈِسیبلڈ اِنسانس چھُنہٕ فٲیدٕ آسان کِہیٖنۍ زندگی ہٕنٛز۔ سو اگر یِمن مسلہٕ ایڈوانس چھُ، 5 ؤرین ہُنٛد تکلیٖف چھُ، یِمن پزِ آرتھوپلاسٹی، یِم جوینٹ رِپلیسمنٹ سٔرجن، تِمن نِش پزِ یِمن گژھُن۔ جی۔ تِم کرن یِمن اِویلویٹ۔ آز کل چھِ واریاہ ایڈوانس جوینٹ رِپلیسمنٹس گژھان، سُہ چھُنہٕ باسٲنی رِپلیس چھُ جوینٹ، اَتھ چھُ آسان لاینِنگ واینِنگ چینج کرٕنۍ، تَمیُک چھُنہٕ خطرٕ روزان کِہیٖنۍ۔ مگر اَسہِ چھُ عام طور یہِ خوف کہِ جوینٹ رِپلیسمنٹ سۭتۍ ما گژھِ اِنسان بِہتٕے۔ جی۔ مگر جوینٹ رِپلیسمنٹ چھِ واریاہ کامن تہٕ واریاہ اَصٕل سرجری۔ جی۔ سو اگر ڈاکٹر صٲب یِمن سپیشلسٹ وَنہِ، اَتھ سا چھُ جوینٹ رِپلیس کرُن یا سرجِکل پروسیجر چھُ کران۔ جی۔ سرجِکل پروسیجر چھِ سیف آز کل۔ سو سرجری وَنٮ۪کھ کانٛہہ، یِمن پَزِ تہِ کَرُن تہٕ تَمہِ سۭتۍ گژھِ یِمن quality of life improve. So یُس یِمن نارمل زندگی ہٕنٛز کٲم چھِ، یِم ہٮ۪کن نارملی کٔرِتھ، رادر دین پَکان چھِ یِتھ کٔنۍ آسان۔ ایگزیکٹلی، تۄہہِ خٲطرٕ چھےٚ بیٛاکھ اکھ کال، ڈاکٹر صٲب۔ ہیلو۔ ہیلو۔ جی، پَنُن اسمِ شریٖف ؤنۍ تو تہٕ کَتہِ پٮ۪ٹھ کال کران؟ السلام علیکم، أسۍ حظ چھِ وعلیکم السلام۔ مےٚ چھُ ناو محمد مقبول حظ۔ جی، استقبال تُہُنٛد، سوال ؤنِو۔ حضرت، ٹی وی سیٹُک والیوم تھٲیتو کم۔ کۄپوارِ پٮ۪ٹھ حظ، محمد مقبول چھُم ناو۔ جی، پرٛژھِو حظ پَنُن سوال۔ یِتھ پٲٹھۍ حظ چھُ مسلہٕ، مےٚ حظ چھِ زنٛگہِ کران دود کوٚٹھِس، مےٚ حظ گوٚو واریاہ ٹایم اَتھ۔ جی۔ تہٕ لگ بگ حظ گٔے اَتھ مےٚ باسان 5-6 ؤری۔ مگر دوا چھُس بہٕ مٔنٛزۍ کھٮ۪وان تہٕ مےٚ چھُ گژھان، دوا چھُس کھٮ۪وان تِتھسٕے کالَس چھِ گژھان فرق، ییٖتِس کالَس دوا کھٮ۪مہٕ۔ جی۔ تہٕ پَتہٕ حظ چھُ گژھان، پَتہٕ چھُ بیٚیہِ تِتھَے پٲٹھۍ روزان۔ زیادٕ تر چھُ سردی سۭتۍ گژھان۔ جی۔ یہِ کوسچن کٔرِو تُہۍ مےٚ ایکسپلین، یِمن کیٛاہ پرٛژھ؟ یِمن چھُ کۄٹھیُک تکلیٖف، یِمن چھُ پکنس، وۄتھنس بیٚہنس منٛز تکلیٖف۔ ایون دو یہِ چھُ ٹاپِکہٕ نٮ۪بر، بٹ سٹل اب انہوں نے سوال کیا تو۔ تو یُس یِمن کۄٹھٮ۪ن ہُنٛد تکلیٖف چھُ، یِمن آسہِ سِملر۔ ایج کیٛاہ چھِ یِمن؟ وٲنٛس کیٛاہ چھِ حضرت؟ 45۔ 45۔ 45 چھُ کۄٹھِ کہِ ڈِجنریشنہٕ خٲطرٕ تھوڑا أرلی پہن یِوان ماننہٕ۔ تہٕ یِمن پزِ ڈاکٹر صٲبس نِش گژھُن، تِم کرن یِمن نظر دِنکھ، اِویلویٹ کرنکھ، تِکیازِ اتھ چھُ وٕچھان کُنہِ ساتہٕ چھِ آسان کینٛہہ بچپنٕکۍ تکلیٖف، یِم پتہٕ وارٕ وارٕ مینِفیسٹ کران چھِ تہٕ سِمپٹمز چھِ گژھان لیٹر آن۔ کینٛہہ چھِ آسان وایٹمِن ڈی ڈیفِشنسی چھِ آسان یا باقٕے چیٖز چھِ آسان، تہٕ یا لایف سٹایل کیُتھ آسہِ یِمن، تتھ ہٮ۪کن یِم تھوڑا چینج کٔرِتھ۔ آ، ماڈِفاے کران، ڈاکٹر صٲبس نِش گژھن۔ اگر تِم، اچھا، وۄنۍ چھُ اکھ چیٖز یُس بہٕ ٲدۍ اوسُس بیٚیِس پیشنٹ، یِمن کالرس جواب دِوان، جوینٹ رِپلیسمنٹ، سُہ چھُ ہایر ایج گرُپ خٲطرٕ، چوٗنٛکہِ یِمن چھِ ایج 45، اتھ ٹایپ ایج گرُپس منٛز چھِنہٕ زیادٕ جوینٹ رِپلیسمنٹ پریفر یِوان کرنہٕ کینٛہہ۔ یِمن منٛز چھُ باقٕے ماڈیلٹیٖز آف ٹریٹمنٹ، باقٕے ٹریٹمنٹ کرنُک طریٖقہٕ۔ تہٕ یِمن پزِ ڈاکٹر صٲبس نِش گژھُن، تِم ونن یِمن پراپرلی، یہِ چھُنہٕ تیُتھ تکلیٖف کینٛہہ یُس ان مینیجیبل چھُ تہٕ یہِ چھُ مینیج گژھان۔ جی، تۄہہِ خٲطرٕ چھِ بیٛاکھ اکھ کال۔ ہیلو۔ جی، السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ پنُن ناو ؤنۍ تو تہٕ کتہِ پٮ۪ٹھ کال کران؟ بہٕ حظ چھُس محمد سلطان فرام بارہمولہ۔ سلطان صٲب، استقبال تُہُنٛد، سوال پرٛژھِو۔ جناب، مےٚ حظ چھُ محترم عرض، مےٚ چھُ نومبر 19س منٛز کٔرمٕژ کمرس سرجری۔ جی۔ آ، تَنہٕ پٮ۪ٹھ چھُ مےٚ یہِ، مگر مےٚ چھُ آز کل یہِ سپدان کہِ بِہِتھ اگر بہٕ روزٕ تقریٖباً 10، 15، 20 مِنٹ، چھُنہٕ بَنان بِہُن، پَتہٕ وۄتھان کَمرَس دَگ، مےٚ چھُ پٮ۪وان پلیٹ ترٛاوُن۔ آ، پَتہٕ اگر بہٕ پَکہٕ نا، مےٚ چھُ باسان ہارڈلی 100 کِلوٗمیٖٹر ہٮ۪کہٕ بہٕ پٔکِتھ، پَتہٕ چھُ مےٚ دَگ وۄتھان بیٚیہِ کَمرَس۔ حالانکہِ ویٹ چھُنہٕ مےٚ تیوٗت کینٛہہ، مےٚ باسان it is 69 to 71۔ G, doctor صٲب، تُہۍ کٔرِو انٹریکٹ۔ ییٚمہِ ساتہٕ یِمن سرجری آیہِ، تَمہِ ساتہٕ کیٛاہ تکلیٖف اوس یِمن؟ مےٚ اوس کمرس حظ ڈِسک پرابلم، L3، L4، L4، L5۔ اچھا۔ آ۔ جی۔ اچھا، یِتھ کٔنۍ چھُ عرض کہِ یہِ اوسُس بہٕ ٲدۍ تہِ تۄہہِ وَنان، یہِ کمرٕچ سرجری چھِ آسان یا گردن ہٕنٛز سرجری چھِ آسان، بڑٕ کیئرفُل کرُن سِلیکٹ پیشنٹ۔ ٹھیٖک۔ یُس آز کل کامن چھُ گوٚمُت کہِ پیشنٹس چھُ تکلیٖف آسان، رٮ۪تھ زٕ رٮ۪تھ گٔے تہٕ أمِس چھِ وَنان، "وَلہٕ سا، اَتھ کَرو آپریٹ۔" سُہ چھُ غلط اکھ طریٖقہٕ۔ بہٕ چھُس بَڑٕ تَتھ اگینسٹ پٔرسنلی۔ اگر بہٕ آپریٹ چھُس کران، بہٕ آسہٕ رٮ۪تس منٛز اکھ پیشنٹ کران آپریٹ، ییٚمِس رِیلی ضروٗرت آسہِ سرجری۔ ادروایز اکھ چھُ کامن قصہٕ گوٚمُت کہِ ہر کٲنٛسہِ پیشنٹس چھُ آپریٹ یِوان کرنہٕ، تِم چھِ خوفس منٛز یِوان اننہٕ، امہِ سۭتۍ گژھان زنٛگہٕ بِہِتھ، امہِ سۭتۍ گژھِ پِشاب گژھِ خراب، باقٕے بنٛد گژھِ پِشابہٕ۔ سو یُس یہِ خوف آو کریٹ کرنہٕ، توے چھِ اتھ یِم پتہٕ کمپلکیشنز تہِ تِژھے گژھان تہٕ پتہٕ چھُ پیشنٹ الٹِمیٹلی سفر کران۔ ایگزیکٹلی۔ اچھا، یُس پیشنٹ ٹھیٖک چھُ گژھان، سُہ چھُ پننہِ کامہِ نیران، سُہ چھُنہٕ پتہٕ اتھ مُتعلق کتھ کران کِہیٖنۍ۔ بِلکُل۔ ییٚمِس پیشنٹس کمپلکیشن تہٕ پرابلم چھِ آسان گٔمٕژ، سُہ چھُ ہر کٲنٛسہِ ڈاکٹر صٲبس نِش پتہٕ ہر کُنہِ جایہِ واتان۔ ایگزیکٹلی۔ سو تَمی سۭتۍ چھُ امہِ سرجری، یہِ سرجری چھِ کُنہِ ساتہٕ بدنام گژھان یِتھَے کٔنۍ۔ ایکچُولی سرجری ہُنٛد غلطی چھَنہٕ کینٛہہ، بلکہِ سِلیکشن آف the patient چھُ بڑٕ امپورٹنٹ آسان۔ یُس أسۍ سِلیکٹ غلط پیشنٹ چھِ کران، توے چھِ رِزلٹس پتہٕ خراب آسان۔ اچھا، بیٚیہِ چھُ سِلیکشن آف پیشنٹ تہٕ کمہِ قٕسمٕچ سرجری چھِ کرٕنۍ۔ اگر ڈِسک پرولیپس کٲنٛسہِ پیشنٹ، یہِ چھُنہٕ ضروٗری تٔمِس آسہِ تھوڑا پرولیپس اوس تہٕ ڈِسک کوٚڑ۔ کُنہِ ساتہٕ چھِ آسان کمرس تِژھ انسٹیبلٹیز چھِ آسان، یہِ ڈِسک چھُ آسان پوٗرٕ خراب گوٚمُت تہٕ سُہ چھِنہٕ أسۍ ایڈریس کران ڈیورنگ سرجری کینٛہہ۔ کُنہِ ساتہٕ چھُنہٕ ایکسپرٹیٖز تہِ تیُتھ آسان کینٛہہ۔ ایکسپرٹیٖز مطلب گوٚو کہِ اگر کمرس پراپرلی سرجری چھِ کران، تیٚلہِ چھِ پراپر کرٕنۍ کمپلیٖٹ، یُتھ یہِ کمر تہِ ٹھیٖک گژھِ تہٕ زنٛگہِ ہُنٛد تکلیٖف تہِ ٹھیٖک گژھِ۔ اگر ہاف ہارٹِڈ سرجری گژھِ، سٔرجن کرِ ہاف ہارٹِڈ جاب، اوٚڑُے نیوٗن سرجری کٔرِتھ، أمِس نیرِ رٮ۪تس دۄن رٮ۪تن آسہِ أمِس فرق، دۄیہِ رٮ۪تۍ چھُ پتہٕ بیٚیہِ آسان تٔتھی۔ پتہٕ چھُ رِڈو پٮ۪وان کرُن، تمہِ ساتہٕ چھُ واریاہ ڈِفِکلٹ آسان۔ سو یہِ کرُن چھُ، سٔرجنس تہِ پزِ سونٛچُن۔ فرسٹ آف آل، سٔرجن گژھِ آسُن ایکسپٲرٹ۔ سُہ گژھِ آسُن کانفِڈنٹ، سُہ گژھِ آسُن ویل ٹرینڈ۔ ییٚلہِ ایکسپٲرٹ آسہِ، ویل ٹرینڈ آسہِ، تیٚلہِ آسہِ تٔمِس، اینڈ تٔمِس گژھِ آسُن کرنٹ سینیریو تہِ پَے۔ ایویڈنس گژھِ آسُن تٔمِس پَے کہِ نسا یَتھ سرجری چھِ یِم کمپلکیشنز تہٕ یِم بینِفٹس۔ تِم چھِ دۄنوَے چیٖز ایکسپلین آسان کرٕنۍ پیشنٹس تہِ۔ اینڈ پیشنٹ سِلیکشن چھُ امپورٹنٹ آسان، ادروایز چھِ یِژھے کمپلکیشنز گژھان۔ سو یہِ چھُ سٔرجن خٲطرٕ تہِ رِکویسٹ میٲنۍ تہٕ پیشنٹن خٲطرٕ تہِ ایڈوایس کہِ ییٚلہِ سرجری مُتعلق سونٛچُن چھُ، تیٚلہِ گژھِ یِہُنٛد أکِس دۄن سٔرجن سۭتۍ مشورٕ کرُن۔ جی۔ بیٚیہِ چھُ وٕچھُن کہِ أمِس یُس ڈاکٹر صٲب علاج چھُ کران، أمِس کیُتھ بیک گراوُنٛڈ چھُ۔ جی۔ یہِ چھا ایکسپٲرٹ؟ یہِ ما چھُ، وۄنۍ چھِ آز کل گٔمٕژ کہِ سب سپیشلٹیٖز چھِ گٔمٕژ۔ اہن حظ۔ بہٕ چھُس کران سپاین سٔرجری، بیٛاکھ کرِ آرتھوپلاسٹی، کوٹھہِ بدلاو۔ بہٕ ہٮ۪کہٕ نہٕ وۄنۍ سورُے کٔرِتھ کینٛہہ۔ یہِ چھُ سب سپیشلٹیٖز گٔمٕژ تِژھ کہِ تَتھ گژھِ سب سپیشلسٹسٕے نِش گژھِ گژھُن۔ جی۔ سُے چھُ پراپرلی ہٮ۪کان پتہٕ مینیج کٔرِتھ۔ ابھی آپ کی کیا سجیشن رہے گی ان کے لیے، کیونکہ ان کو بہت تکلیف ہوتی ہے۔ ان کو دکھانا چاہیے ڈاکٹر صاحب کو، جی۔ اسپیشلسٹ کے پاس پھر سے جانا چاہیے۔ If he is not comfortable with his operating surgeon, he should consult. ان کو دوسرے سرجن کے پاس جانا چاہیے، وہ ان کو دیکھ کے، ایگزامن کر کے پھر، جی، ایڈوائس دے دے گا۔ جی۔ اور اس ایڈوائس پر ان کو عمل کرنی چاہیے۔ بیکاز ایسی چیزیں نہیں کہ اگر ان کو پھر سے وہی تکلیف ہے تو he can not pull on like that. ان کو جانا چاہیے اور، جی، ٹریٹمنٹ دیکھنا چاہیے، اچھے سے اچھا کام۔ تۄہہِ خٲطرٕ چھِ بیٛاکھ اکھ کال۔ جی۔ ہیلو۔ جی، ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام، پنُن اسمِ شریف ؤنۍ تو۔ My name is Imad and I am from Barbacha. First of all, I would like to congratulate doctor for his way of expression نا۔ بہت زیادہ ٹیکنیکل ٹاپک یہ بہت اچھے سے ایکسپریس کر رہے ہیں۔ So doctor, I was very much impressed as a layman listening. G, thank you so much. اب میرا کوئسچن یہ ہے کہ میری ماما کو ڈسک کی پرابلم ہے، لمبر ریجن میں ان کو 4 ٹو 5 ڈسک ہے۔ جی۔ پہلا کوئسچن یہ کہ پین مینجمنٹ سر کیسے ہوگی؟ اور دوسرا کوئسچن یہ کہ کیا یہ مارننگ واک وغیرہ کر سکتی ہیں کہ نہیں، یہ خدشہ ہے ان کو۔ Otherwise, it was very mind blowing. Thank you. Thank you so much. G, thank you for the, you know, nice words. تو ایسا ہے، ان کو جو L4-5 ڈسک ہے، یہ عام طور سے L4-5 ڈسک ہی عام طور سے لوگوں میں خراب ہو جاتا ہے۔ گردن میں C5-6 ہوتا ہے، جی۔ کمر میں L4-5 ہوتا ہے۔ تو لیکن جو ایکٹیویٹی کی ان نے کوئسچن پوچھا، جی۔ یہ چل سکتے ہیں، نہیں چل سکتے ہیں۔ عام طور سے نارملی کسی پیشنٹ کو ہم 3 یا 4 دن کے بعد ریسٹ کرنا نہیں بولتے ہیں۔ ٹھیک۔ لوگ پوچھتے ہیں، میں 1 مہینہ ریسٹ کروں، مجھے ذرا ریسٹ لکھ کے دیجئے۔ جی۔ آفس میں ڈالنا ہے سرٹیفکیٹ، 3 ہفتے، 4 ہفتے ریسٹ لکھ کے دیجئے۔ میں انکار کرتا ہوں۔ ٹھیک۔ کیونکہ 3 یا 4 دن سے علاوہ ریسٹ کی ضرورت ہی نہیں ہوتی ہے۔ جتنا انسان چلے گا، اتنا کمر ٹھیک رہے گا اور جو تکلیف ہے وہ اتنی جلد ہی ٹھیک ہو جائے گی۔ ادروائز یہ کرونسٹی میں چلا جاتا ہے اور سوماٹائزیشن جو میں کہہ رہا تھا آپ کو، یہ مائنڈ میں فکسیشن ہو جاتا ہے۔ جی۔ پین ہوتا نہیں ہے لیکن مائنڈ میں فکسیشن ہو جاتا ہے، بیکاز اس میں سائیکولوجیکل فیکٹر بہت بہت ہی امپورٹنٹ ہوتا ہے۔ جی، جی۔ تو ایک تو وہ ہے۔ ٹھیک۔ دوسرا کوئسچن کیا پوچھا تھا انہوں نے؟ انہوں نے بولا کہ مارننگ واک کر سکتے ہیں کہ مارننگ واک آرام سے کر سکتے ہیں۔ مینیج کیسے کریں؟ Pain management. جی۔ دیکھیے، اس میں ایسا ہے، پین مینجمنٹ بہت اچھا ٹیکنیک ہے، جی۔ لیکن پین مینجمنٹ کی بھی اپنی لمیٹیشنز ہوتی ہے۔ ٹھیک۔ جو کرونک پینز ہوتے ہیں، کرونک تکلیف ہوتے ہیں، ان میں پین مینجمنٹ بھی اچھا ہوتا ہے۔ جی۔ لیکن کسی پیشنٹ کو اگر کوئی ریئل پرابلم ہے، پین مینجمنٹ کیا ہوتا ہے؟ جی۔ کسی کو پین ہے، انجیکشن کیا، پین مینج ہو گیا۔ لیکن اگر کسی کو کوئی ایکچوئل پرابلم ہے کمر میں، میسیو ڈسک پرولیپس ہے یا اور کوئی تکلیف، انفیکشن ہے، اللہ تعالیٰ رٔچھِن، ٹیومرز ہو سکتے ہیں، باقی چیزیں ہو سکتی ہیں جو بہت ان کامن ہے، ان کو تو دیکھنا ہے نا میں۔ ایگزیکٹلی۔ تو پین مینجمنٹ ہر ایک چیز کے لیے نہیں ہوتا ہے۔ میں نے دیکھا ہے پین مینجمنٹ کے لیے بہت سے انجیکشنز کرتے ہیں، باقی میں بھی کرتا ہوں۔ جی۔ ہاں، لیکن پراپرلی سلیکٹڈ پیشنٹس میں۔ سب میں اگر کسی کو کوڈا ایکوائنا، نیورو ڈیفیسٹ ہے، کمزوری ہے، اس کو سب میں کریں تو ہم پین سپریس کر رہے ہیں، ایکچوئل پرابلم کو ہم ایڈریس ہی نہیں کر رہے ہیں۔ وہی پیشنٹ پھر کمپلیکیشن میں چلے جاتے ہیں۔ ایگزیکٹلی۔ تو ہر ایک چیز، جو جو بھی موڈیلٹی آف ٹریٹمنٹ ہے، اس کی اپنی لمیٹیشنز ہوتی ہے۔ ٹھیک۔ اور سرجن یا جو فزیشن ہوتا ہے، اس کو ان لمیٹیشنز کا علم ہونا چاہیے۔ جی۔ کتنی لمیٹیشن کہ اس سے بیونڈ میں نہیں کر سکتا ہوں، میں کسی اور کے پاس اس کو بھیجوں گا، who has an expertise in dealing. تو وہی چیزیں ہوتی ہیں، ادروائز چلنے پھرنے میں کوئی پرابلم نہیں ہے۔ اگر ان کا ویٹ کنٹرول میں ہے، جی۔ ٹھیک ہے۔ دوسری ایک بات میں بولوں گا، جو عام طور سے لوگ سویرے سے شام تک بیلٹ پہن کے رکھتے ہیں، جی۔ یا کالر پہن کے رکھتے ہیں، وہ بھی غلط ہے، کیونکہ اس سے ایکچوئل مسلز اپنی جو ہوتی ہیں وہ خراب ہو جاتی ہیں۔ وہ ڈس یوز میں چلی جاتی ہیں، پھر انسان کالر چھوڑ ہی نہیں سکتا یا بیلٹ چھوڑ ہی نہیں سکتا۔ ٹھیک۔ بیلٹ اگر انسان اپنے کمر کی مسلز کو اسٹرانگ کرے، وہ خود ہی ایک بیلٹ بن جاتا ہے۔ ٹھیک ہے نا؟ تو چلنے پھرنے میں کوئی ڈیفیکلٹی۔ جی، پروگرام میں ہمارے ساتھ نیکسٹ کالر جڑ گئے ہیں۔ ہیلو۔ جی، ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام، پنُن ناو ؤنۍ تو تہٕ کتہِ پٮ۪ٹھ کال فیاض احمد شیخ، گاندربل پٮ۪ٹھ۔ جی، استقبال تُہُنٛد، کیٛاہ چھُ یژھان زانُن ڈاکٹر صٲبَس نِش؟ مےٚ چھُ ڈاکٹر صٲبَس وَنُن یِتھ کٔنٮ۪تھ کہِ مےٚ چھِ یہِ گردَنہِ ایٚگزام کٔرمٕژ ڈاکٹر صٲبَن کہِ یہِ ژےٚ چھے یہِ ڈِسک۔ جی۔ تہٕ وۄنۍ چھِ مےٚ کران کٲم، بہٕ چھُس یُتھُے بہٕ پتھ بۄن کُن چھُس نہ نَمان، جی۔ نٔمِتھ چھُ مےٚ یِوان گیوٗر، بیٚیہِ چھُ مےٚ گژھان کٲم، بیٚیہِ چھُس بہٕ کٲنٛسہِ سۭتۍ کھڑا تہِ آسان کَتھ کران، تَمہِ ساتہٕ چھُ مےٚ یِوان گیوٗر، مگر بہٕ چھُس بٕلڈ پریشر چیک کران، مےٚ چھُ آسان بٕلڈ پریشر برابر تہِ۔ جی۔ ییٚمہِ سۭتۍ کہِ بہٕ چھُس ڈایبِٹیٖز تھوڑا پیشنٹ، تہٕ تِمو ووٚن مےٚ، دوٚپُکھ، اَمیُک چیٖز چھِ ژےٚ گژھان کٲم یِہے، مگر تِمن چھُس بہٕ وَنان، مےٚ چھِ یِتھ کٔنٮ۪تھ گردَنہِ ہِنٛز پرابلم، مگر تِم چھِنہٕ مےٚ اَتھ سۭتۍ صحیح روزان کہِ ییٚمہِ سۭتۍ مےٚ وَنان، یعنی ژےٚ کِتھ کٔنۍ چھُ یہِ گیوٗر یِوان، ژےٚ کیٛاہ دٔلیٖل چھےٚ یہِ؟ جی۔ یہِ سوال چھُ مےٚ۔ یِمن کیٛاہ چھِ ایج؟ وٲنٛس کیٛاہ چھِ حضرت تۄہہِ؟ وٲنٛس چھِ مےٚ وٕنکیٚنَس 45۔ 45۔ 45۔ یُس یہِ یِمن گردن ہُنٛد تکلیٖف چھُ، یِم چھِ وَنان پَتہٕ یِمن چھُ گیوٗر یِوان، یہِ چھُ اکھ سِمپٹم اَمیُک۔ جی، بیٚیہِ ییٚلہِ یِم ڈاوُن وٲڈٕس چھِ وۄنۍ ڈاوُن وٲڈٕس۔ اَتھ چھِ وَنان ؤرٹیبرو بیزل اِنسفشنسی۔ ٹھیٖک۔ تِکیٛازِ یُس برٛینَس کُن خوٗن چھُ پَکان، سُہ چھُ گردن کیو أڈجو تھرٛوٗ یہِ رَگہٕ پَکان۔ جی۔ سو ییٚلہِ گردن ہٕنٛز أڈجہِ تھوڑا کمزور آسان یا ڈِجنریٹ آسان گٔمٕژ تہٕ ڈِسک پرٛولیپس آسہِ، یَپٲرۍ یہِ بلڈ پَکان چھُ، جی۔ تَمہِ رَگہِ چھُ پریشر یِوان کُنہِ پوزِشنس منٛز۔ ٹھیٖک۔ تَتھ چھِ وَنان پوزِشنل ؤرٹایگو یا ؤرٹیبرو بیزل اِنسفشنسی۔ کُنہِ خاص پوزِشن منٛز چھُ یِمن گیوٗر باسان، پَتہٕ یِم واپس چھِ یِم کھسان، یہِ چھُ ٹھیٖک گژھان۔ اچھا، یہِ ؤرٹیبرو بیزل اِنسفشنسی، یہِ چھُ وارٕ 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 پیشنٹس پانہٕ تہِ ٹھیٖک گژھان۔ ٹھیٖک۔ مگر کینٛہہ کنڈِشنز چھِ آسان، نتہٕ ہیٚکہِ اتھ تھرومبوسِس گٔژھِتھ، کینٛہہ ڈِفِکلٹ اِشوٗز ہٮ۪کن تہِ کرٛییٹ گٔژھِتھ۔ جی۔ اَنکامنلی، مگر ہٮ۪کن گٔژھِتھ۔ ہٮ۪کن گٔژھِتھ، مگر۔ تَمہِ خٲطرٕ چھِ کینٛہہ آز کل کرنٹ اِنویسٹِگیشنز یِوان کرنہٕ، ؤرٹیبرل اینجیوگرافی چھِ یِوان کرنہٕ، جی۔ باقٕے چھُ یہِ چھُ وٕچھُن کہِ یہِ آرٹری، یِم ویسلز آسان چھِ، یِم برٛینَس کُن پَکان چھِ۔ اہن حظ۔ تِکیٛازِ اگرے پِنچ گٔے کُنہِ پوزِشن منٛز، برٛینَس چھِ تَمہِ ساتہٕ بلڈ سپلاے کم گژھان، أمِس چھُ گیوٗر باسان۔ ٹھیٖک۔ سو واپس چھُ گژھان گردن تہٕ سُہ چھُ ٹھیٖک گژھان۔ ٹھیٖک گژھان۔ سو ؤرٹیبرو بیزل اِنسفشنسی چھِ آسان اَسہِ پوٗرٕ اِویلویٹ کرٕنۍ۔ جی۔ یہِ چھُ مینیجبل سُچویشن، مگر اَتھ چھُ کُنہِ ساتہٕ نیوٗرو سٔرجن سٕنٛز تہِ ضوٚرَتھ پٮ۪وان، جی۔ یا ویسکوٗلر سٔرجن سٕنٛز تہِ۔ تِم چھُ اَتھ پٮ۪ٹھ زیادٕ یہِ عبوٗر آسان اَتھ قٕصَس پٮ۪ٹھ۔ اہن حظ۔ عام طور چھُ ویسکوٗلر نیوٗرو سٔرجن یہِ کمباینڈ مینیج کران۔ جی، تۄہہِ خٲطرٕ چھےٚ بیٛاکھ اکھ کال۔ ہیلو۔ جی، ہیلو۔ ہیلو، ڈاکٹر صاحب۔ جی۔ جی، اپنا نام بتائیے اور آپ کہاں سے؟ میں نڈی پورہ سے بشیر احمد۔ جی، استقبال آپ کا، سوال پوچھیں۔ مےٚ چھِ کھوورِس سایڈَس کمرَس دَگ کران، وارٕ وارٕ گژھِ وۄنۍ رایٹ سایڈَس، زنٛگہِ کُن۔ جی۔ آ، بیٚیہِ اوس مےٚ اَکھ چیٖز عرض کَرُن، یہِ سایکلِنٛگ ہٮ۪کا بہٕ کٔرِتھ؟ جی۔ اگر سایکلِنٛگ سۭتۍ واک یا فرق گژھِ ہا اَمہِ سۭتۍ تھوڑا بہت پَکنَس وَکنَس سۭتۍ۔ بیٚیہِ چھُ مےٚ گژھان اَکھ چیٖز چھِ تھوڑا بہت ییٚتہِ دَگ کران زیادٕ، بہٕ چھُس کران مٲلِشا وٲلِشا، تِلہٕ مٲلِشا، بیٚیہِ تھاوان بٕلاوَر وٕلاوَر تہٕ تھوڑا چھِ رِلیٖف گژھان۔ اہن حظ۔ وۄنۍ ؤنۍ تو مےٚ ڈاکٹر صٲب کیٛاہ وَنہِ اَتھ؟ یِمو چھا ایکس رے یا بیٚیہِ کانٛہہ اِنویسٹِگیشن کٔرمٕژ؟ آ، ایکس رے کٔرِتھ، یِمو ہوو ڈِسک ہٲوۍ تِمو۔ مےٚ گٔیوس پٔتمہِ لَٹہِ فِزیوتھٔرپِسٹ تہِ، تہٕ تٔمۍ دِژے مےٚ سُہ مٲلِشا وٲلِشا دۄن ژۄن دۄہَن، سُہ بیلَٹ ویلَٹ، فرقا گٔے نہٕ کینٛہہ۔ 10-15 دۄہَن کَرے مےٚ سُہ۔ MRI ما چھُکھ کوٚرمُت؟ نہ، MRI کوٚرُم نہٕ کینٛہہ۔ اچھا، اچھا۔ وۄنۍ چوٗنٛکہِ یِمن چھُ لانگ ڈیوٗریشن، مان ژٕ، ایپِسوڈِک منٛز چھِ واریاہ ٹایم آسہِ یِمن لگ بگ گٔے 5-6 ؤری۔ 5-6 ؤری۔ اچھا، 5-6 ؤرین ہُنٛد تکلیٖف مطلب گوٚو کہِ یہِ چھُنہٕ ڈینجرس مسلہٕ کینٛہہ۔ کینٛہہ۔ کرٛونِک چھُ آسان۔ بیلٹ ویلٹ کُنہِ ساتہٕ لٲگِتھ۔ منٛزٕ چھِ یِم بیلٹ لاگان، ایکسرسایز چھِ کران، فِزیوتھٔرپی چھِ کران، سُہ چھُ ٹھیٖک۔ جی۔ مگر اگر یِمن 5-6 ؤری گٔے تکلیٖفس، تیٚلہِ چھُ یِہنٛدِ خٲطرٕ بہتر کہِ یِمن گژھِ MRI کمرُک کرُن۔ تَمہِ سۭتۍ لگہِ پَے، یہِ چھُنہٕ صرف ڈِسکٕے یوت آسان یُس کمرس منٛز، اتھ چھِ آسان پتہٕ کنٮ۪تھ جویِنٹ تہِ۔ اہن حظ۔ تِم چھِ وٕچھنہِ آسان، تِم جویِنٹ ما چھِ ڈِجنریٹ گٔمٕتۍ یا انسٹیبل ما چھُ، کمر ما چھُ وۄنۍ لوٗز گوٚمُت۔ ٹھیٖک۔ تِکیٛازِ یِم چھِ پکنہٕ وِزِ یا کُنہِ خاص پُزِشن منٛز آسہِ یِمن کمرس تکلیٖف کران یا بیٚہنہٕ وِزِ، تَمہِ ساتہٕ چھِ آسان تِم جویِنٹن ہٕنٛز ضروٗرت تہٕ تَمہِ ساتہٕ چھِ کُنہِ ساتہٕ چھِ تِم گژھان انسٹیبل تہٕ لوٗز پہن، جی۔ تِمن چھُ تکلیٖف باسان۔ سو MRI چھِ یِم سٲری چیٖز ہاوان، یِمن پزِ MRI کرُن، نان انویزِو انویسٹِگیشن چھِ، اتھ منٛز چھُنہٕ خطرٕ کٕہٕنۍ۔ جی۔ پتہٕ MRI، بیٛاکھ چھِ یِم پرٛژھان سایکلِنگ مُتعلِق۔ اہن حظ۔ سایکلِنگ چھُنہٕ کانٛہہ مسلہٕ، یِم ہٮ۪کن کٔرِتھ، سو فار ایز کہِ سڑک چھِ ٹھیٖک۔ اگر وۄنۍ سڑک آسہِ خراب، جی۔ تہٕ تَتھ بمپی روڈ آسہِ، تَتھ پٮ۪ٹھ گژھِ یِمن کمرس تکلیٖف۔ اگر نارمل پلین سرفیس چھِ، روڈ چھِ اصل، تیٚلہِ ہٮ۪کن یِم سایکلِنگ کٔرِتھ۔ جی، ڈاکٹر صٲب، تۄہہِ خٲطرٕ چھےٚ بیٛاکھ اکھ کال۔ ہیلو۔ ہیلو۔ جی، اپنا نام بتائیے اور کہاں سے؟ جاوید فرام صورہ۔ جی، استقبال آپ کا، سوال پوچھیں اپنا۔ آ، میون سوال چھُ یہِ زِ 23 نومبر 2021۔ حضرت، تُہٕنٛز آواز چھَنہٕ اَسہِ صافٕے یِوان، تھوڑا کٔرۍتو پَنٕنۍ جاے چینج تاکہِ نیٹ ؤرک یی صاف۔ آ۔ جی۔ ہیلو۔ ؤنِو حظ۔ آ، مےٚ کَرے یہِ حظ ہرنیا سٔرجری 23 نومبرَس منٛز۔ جی۔ مےٚ دِتُکھ اینستھیسیا سپاینل۔ ماشاءاللہ کامیاب۔ بہٕ چھُس کران کمرس دگ۔ نمبر اکھ۔ جی۔ کمرس چھِ دگ روزان۔ مطلب، بہٕ اوسُس واریاہ پکان۔ وۄنۍ چھُس نہٕ بہٕ ہٮ۪کان تیوٗت پٔکِتھ کینٛہہ۔ مگر بہٕ چھُس کران ٹراے، بہٕ گوٚژھُس تِتھَے پٲٹھۍ بیٚیہِ پَکُن۔ نمبر اکھ سوال۔ بیٚیہِ یُس ڈاکٹر صٲبَس سٹارٹَس منٛز اکھ، یہِ ہسا یہِ تۄہہِ تِمن ڈاکٹرس پرٛژھیو ڈِسک والٮ۪ن ہٕنٛدِ خٲطرٕ کہِ تِمن چھِ ورزش کرٕنۍ۔ میون چھُ یہِ تہِ سوال کہِ ڈِسک والٮ۪ن تِمن کوٗتاہ گژھِ میکسِمم ویٹ آسُن، مِنِمم ویٹ آسُن، بیٚیہِ ایٚگزرسایز کیٛاہ؟ جی، تۄہہِ کَمہِ سرجری چھےٚ سپدیمٕژ، یہِ ہیٚکوٕ تُہۍ ؤنِتھ؟ Hernia, hernia. Hernia, جی ڈاکٹر صٲب۔ یہِ کٔرۍتو تُہۍ مےٚ تھوڑا، مےٚ ہیوٚک نہٕ انڈرسٹینڈ کٔرِتھ یہِ ہرنیا کی سرجری ہوئی ہے، وۄنۍ چھِ یِمن کمرس دگ آسان، سُہ کیٛاہ ریٖزن ہیٚکہِ یِمن خٲطرٕ ٲسِتھ؟ یہِ کُس ہرنیا چھُ یِمن اوسمُت؟ جی، حضرت، کُس ہرنیا چھُ اوسمُت؟ کال گٔے ڈراپ شاید۔ کال ڈراپ۔ جی۔ تِکیٛازِ ہرنیا چھِ واریاہَن ٹایپَن قٕسمَن ہٕنٛدۍ آسان۔ اِنگوینل ہرنیا چھُ یا نارمل پوسٹ سرجِکل ہرنیا چھِ گژھان، کٲنٛسہِ چھُ گال بلیڈر آسان اوپُن کوٚرمُت، تٔمِس چھِ یا بیٚیہِ کانٛہہ سرجری چھِ آسان، تَمہِ چھِ ہرنیا گژھان۔ ہرنیا چھُنہٕ باے it self پانہٕ کمر دود کران مینِفیسٹ کینٛہہ۔ اچھا، تَتھ چھِ الگ ریٖزنز آسان۔ جی۔ ہرنیا تہٕ یہِ کوریلیٹ پَنُن تہٕ اَمہِ سۭتۍ ہسا ہیٚکہِ کمر دود، سُہ چھُنہٕ کینٛہہ۔ کمر دود چھُ الگ، ہرنیا سرجری چھِ الگ۔ جی۔ یِم چھِ زٕ سیپریٹ چیٖز۔ تو یُس یِمن ماینڈس منٛز چھُ کہِ خبر مےٚ ما چھِ ہرنیا سرجری کٔرمٕژ تہٕ تَمہِ سۭتۍ گوٚو مےٚ کمر دود، جی۔ سُہ چھُ اکھ غلط تھاٹ پروسیس۔ یِمن پزِ کمر دادِ خٲطرٕ ڈاکٹر صٲبس ہاوُن۔ جی۔ تہٕ یُس یِم یِتھ کٔنۍ یِم ونان چھِ کہِ مےٚ چھُنہٕ باسان زیادٕ چھُ مُشکِل مسلہٕ یِمن۔ اگر یِم فزیوتھراپی کران چھِ یا بیلٹ چھِ منٛزٕ منٛزٕ لاگان، کنٹینیوس بیلٹ یوٗز چھُنہٕ کرُن، یُس بہٕ ٲدۍ اوسُس تۄہہِ ونان، سُہ چھُ غلط اکھ چیٖز۔ جی۔ تِکیازِ تَمہِ سۭتۍ چھُ کمر گژھان پنُن ویسٹ تہٕ بیٚیہِ چھِ مسلز گژھان خراب۔ ویٖک۔ پتہٕ چھُنہٕ ہٮ۪کان یہِ پیشنٹ بیلٹ ترٲوِتھ کِہیٖنۍ۔ بیٚیہِ چھُ عام طور پزِ پیشنٹس، ییٚمِس کمرُک تکلیٖف آسہِ یا ڈسک پرولیپس آسہِ، یِمن پزِ عام طور لو چیئر پٮ۪ٹھ بِہُن۔ ٹھیٖک۔ یُس اَسہِ عادت چھُ، أسۍ چھِ کنٹینیوس گرِ بیٚہوان، آفٹر ورک چھِ أسۍ یِوان، أسۍ چھِ پتھر بیٚہوان۔ اہن حظ۔ پتہٕ چھِ کنٹینیوس بیٚہوان أتھی، یا بیٚہنُک طریٖقہٕ چھُ اَسہِ غلط آسان۔ جی۔ برونٛٹھ کَنہِ چھُ ٹی وی آسان چلان یا لیپ ٹاپس برونٛٹھ کَنہِ چھِ، تَتھ چھِ أسۍ بیٚہوان لَرا ترٲوِتھ تہٕ بیٚہوان چھِ۔ یِم چھِ غلط پوزِشنز۔ ییٚلہِ پَنُن پوسچر ٹھیٖک کَرُن۔ پوسچر چھُ ٹھیٖک کَرُن، بیٚیہِ ایسپیشلی ییٚمِس کمرُک تکلیٖف آسہِ، جی۔ تٔمِس پَزِ اَتھ مُتعلِق تھوڑا کانشس پَہَن روزُن۔ اگر کانشس روزِ، ایکسرسایزن کَرِ، ایکٹیویٹی تھاوِ نارمل۔ جی۔ ویٹ لفٹنگ چھنہٕ زیادٕ کرٕنۍ کینٛہہ، وۄنۍ چھُنہٕ گیس سلنڈر تُلٕنۍ کینٛہہ۔ اہن حظ۔ اگر کانشسلی ہیٚکہِ انسان پنٕنۍ ایکٹیویٹی مانیٹر کٔرِتھ تہٕ ٹھیٖک کٔرِتھ، تیٚلہِ کرِ نہٕ یِمن زیادٕ تکلیٖف کینٛہہ۔ اگر ؤریَس منٛز اَکہِ لٹہِ تکلیٖف کوٚرُن، سُہ گژھِ دۄن ژۄن دۄہن تام مینیج۔ جی۔ مگر اگرے وۄنۍ أسۍ ڈسک پرولیپس ٲسِتھ تہِ ہیوی ورک کرو، نیچرلی یہِ ڈسک نیرِ نٮ۪بر، یہِ کرِ نٔروِ پریس، یا ہیٚکہِ نیورو ڈیفِسٹ گٔژھِتھ، یا ہیٚکہِ پِشابس مسلہٕ گٔژھِتھ، کوڈا اِکواینا یۄس بہٕ ونان چھُس، تِم چیٖز ہٮ۪کن، تِمن چیٖزن پتہٕ چھِ کمپلِکیشن ہٮ۪کن، تِمن چیٖزن قٕصن منٛز چھِ پتہٕ سرجری ہٕنٛز ضروٗرت پٮ۪وان۔ جی ڈاکٹر صٲب، نیکسٹ کالر جُڑے اَسہِ پروگرامس منٛز۔ ہیلو۔ جی ہیلو۔ جی السلام علیکم۔ پنُن ناو ؤنۍ تو تہٕ کتہِ پٮ۪ٹھ کال کران؟ اہن حظ ٹھیٖک پٲٹھۍ۔ پنُن ناو ؤنۍ تو۔ حاجرہ۔ حاجرہ جی کتہِ پٮ۪ٹھ کال کران؟ أسۍ حظ ییٚمہِ پُلوامہِ پٮ۪ٹھ۔ کیٛاہ چھُ یژھان زانُن ڈاکٹر صٲبَس نِش؟ مےٚ حظ چھُ کمرس تکلیٖف۔ جی۔ مےٚ چھِ ڈِسکہِ ترٛےٚ۔ اہن حظ۔ پتہٕ مےٚ گوٚو واریاہ کالس، پتہٕ حظ چھِ مےٚ یِمے کوٗن ہی تِمن درٛٲمٕتۍ حظ، تِم کِہیٖنۍ چھی۔ جی۔ پتہٕ حظ ٲسٕس بہٕ دوا ووا کھٮ۪وان حظ نا، پکان ٲسٕس۔ اہن حظ۔ وۄنۍ گوٚو مےٚ شِنہٕ پٮ۪ٹھ نا تکلیٖف زیادٕ پہمتھ تہٕ مےٚ گوٚو شِنہٕ پٮ۪ٹھ نا شۄنٛگتھٕے۔ پتہٕ حظ گٔیَس بہٕ، کوٚرُم MRI شہرٕ۔ اہن حظ۔ کھیوٚوُم دوا، تَتھ چھِ فرق چھَنہٕ مےٚ یِوان ٹوٹل کِہیٖنۍ، نہ حظ چھُ وۄنۍ گردَنہِ پٔتۍ کِنۍ یہِ مَچُل روٚٹمُت سورُے، نہ چھُم بَنان بِہُن، نہ چھُ مےٚ بَنان شۄنٛگُن تہٕ نہ چھُ مےٚ بَنان پَکُن۔ جی۔ اگر بہٕ پَکہٕ، مےٚ چھِ دِوان تھپھ دٲرِتھ، برونٛٹھ چھُ میٛادٕ روٚٹمُت یِمہٕ سارے أڈجہِ میٛادٕ چھِ۔ ڈاکٹر صٲب، تُہۍ ہیٚکِو کینٛہہ ؤنِتھ؟ ایج کیٛاہ چھِ؟ وٲنٛس کیٛاہ چھِ حاجرہ صاحبہ، تۄہہِ کیٛاہ وٲنٛس چھِ؟ گردن تہِ حظ چھَنم رٔٹمٕژ۔ وٲنٛس ؤنۍ تو پَنٕنۍ، ڈاکٹر صٲب چھِ یَژھان زانُن تۄہہِ کیٛاہ وٲنٛس چھِ؟ وٲنٛس چھِ مےٚ 45۔ 45 چھِ۔ جی ڈاکٹر صٲب۔ سو ہیلو۔ یُس یِمن کمرُک تکلیٖف چھُ ونان، وۄنۍ ٲسِو تُہۍ أتھۍ پٮ۪ٹھ، یِم اَسہِ ییٖتیٛاہ کوسچن آیہِ کہِ تَتھ منٛز چھِ سٲری وَنان مےٚ حظ چھُ ڈِسک۔ ایگزیکٹلی۔ مگر کۭتیو پیشنٹن ووٚن اَمہِ منٛز کہِ مےٚ حظ آیہِ سرجری؟ تو تَمیُک مطلب گوٚو سرجری ہُنٛد رول چھُنہٕ زیادٕ اَتھ منٛز کینٛہہ۔ کِہیٖنۍ۔ تہٕ ڈِسک پرٛولیپس چھُ کامن۔ جی۔ یُس بہٕ أدۍ اوسُس تۄہہِ وَنان، 80-85% لُکن چھِ ڈِسک ڈِزیٖز تہٕ ڈِجنریشن آسان، جی۔ سُہ چھُ واریاہ کامن۔ سُہ یہِ چھُ زندگی ہُنٛد اکھ، یِتھَے کٔنۍ پَکان تہٕ ڈِسک ڈِزیٖز چھَنہٕ یِوان تکلیٖف ماننہٕ کینٛہہ، یہِ چھُ نارمل ڈِجنریشن اکھ۔ مگر یَتھ ایج گرُپَس منٛز یِم فیٖمیل چھِ آسان، مینوپازل ایج گرُپَس منٛز یَتھ یِم آسان، یِمن چھِ آسان آسٹیوپوروسِس اکھ چھُ کامن۔ ٹھیٖک۔ آسٹیوپوروسِس نیٚبرٕ وٕچھان، آفٹر 40، 45 چھِ آسٹیوپوروسِس گژھان، أڈجہِ چھِ کمزور گژھان۔ اہن حظ۔ یِمن چھُ کیلشیم ڈِپازِٹ کم گژھان۔ یِم چھِ نیچرلی کمزور گژھان، یِمن چھِ شیپ تہِ خراب گژھان، سُہ ہیٚکہِ ہِپ جویِنٹن تہِ گٔژھِتھ، باقین أڈجن تہِ چھُ گژھان، ہر کُنہِ جویِنٹ، یِتھے کٔنۍ ہیٚکہِ کمرس تہِ گٔژھِتھ۔ جی۔ مگر کٔشیٖرِ منٛز چھُ اَسہِ وٕچھمُت کہِ آسٹیوپوروسِس چھُ سٮ۪ٹھاہ کم، 25 ایج گرُپ، یِم فیٖمیلٕز یا میلٕز تہِ چھِ آسان، جی۔ تِمن تہِ چھُ آسٹیوپوروسِس۔ ٹھیٖک۔ تِکیازِ اَسہِ چھِ وایٹامِن ڈی ڈیفِشنسی واریاہ کامن۔ ٹھیٖک۔ اگر بہٕ پیشنٹ 10 وٕچھِ دۄہس، ٲٹھن چھُ آسان vitamin D deficiency, male and female. جی۔ سو یُس vitamin D deficiency and calcium osteoporosis یُس آسان چھُ، اگر سُہ گۄڈٕ پٮ۪ٹھ مینیج گژھِ، مینیج یی کرنہٕ، تیٚلہِ چھُ کوالٹی آف لایف تہِ اِمپروٗو گژھان۔ اَتھ ایج گرُپَس یُتھ یِم مینوپازَس واتان چھِ فیٖمیل، تَمہِ ساتہٕ چھُنہٕ کمر دود تہٕ باقین یِم تکلیٖف کران کینٛہہ۔ تِکیازِ وٕنیُک تام ٲسۍ نہٕ زیادٕ عام طور وایٹامِن ڈی وٕچھان کینٛہہ، اِنویسٹِگیٹ کران کِہیٖنۍ۔ جی۔ ریٖسنٹلی گٔے وۄنۍ ٹرینڈ، وۄنۍ چھِ وایٹامِن ڈی اِویلویشن واریاہ یِوان کرنہٕ۔ یِم پیشنٹ چھِ پِک اپ گژھان سُلہِ، اہن حظ۔ سو that اگر یِمن وایٹامِن ڈی تہٕ کیلشیم دِمو پراپر ٹایمس پٮ۪ٹھ، یِمن چھِنہٕ یِم تکلیٖف گژھان کینٛہہ۔ یِمن پزِ وایٹامِن ڈی پنُن وٕچھُن۔ اہن حظ۔ اتھ چھِ ونان ہیپی وایٹامِن۔ جی۔ امہِ سۭتۍ چھُ جنرلایزڈ اوورآل سایکولوجِکل اِمپروٗمٮ۪نٛٹ تہِ پیشنٹس گژھان۔ اچھا، ڈِپریشن چھُ کم گژھان۔ ٹھیٖک۔ سو وایٹامِن ڈی چھُ اکھ اِمپاٹنٹ وایٹامِن۔ کیلشیم ڈِپازِشنس منٛز چھُ ہیلپ کران۔ یِمن گژھِ وایٹامِن ڈی پنُن وٕچھُن۔ آسٹیوپوروسِس خٲطرٕ کرناونہٕ اِنویسٹِگیشنز، تتھ چھُ یِوان سکین کرنہٕ، تتھ چھِ ونان ڈیکسا سکین۔ ٹھیٖک۔ سُہ اگر یِمن تتھ منٛز کینٛہہ اِشوٗز آسن، تتھ کرن یِم ٹریٖٹمنٹ۔ اہن حظ۔ سو انشاء اللہ یِمن گژھِ واریاہ فرق۔ انشاء اللہ۔ ڈاکٹر صٲب، تۄہہِ خٲطرٕ چھِ بیٛاکھ اکھ کال۔ ہیلو۔ جی، السلام علیکم۔ وعلیکم السلام۔ پنُن ناو ؤنۍ تو تہٕ کتہِ پٮ۪ٹھ کال کران؟ جی، بہٕ چھَس ثنا نذیر اور میں ناوگام سے بول رہی ہوں۔ جی، ثنا صاحبہ، استقبال آپ کا، سوال پوچھیں اپنا۔ جی، thank you. جی، میں ڈاکٹر صاحب سے پوچھنا چاہتی تھی on the behalf of my grandfather. Okay. جی، وہ آج کل ان کی ایج 75 ایئرز ہے۔ جی۔ اور مطلب ان کی میٹابولک ہیلتھ لگ بھگ ٹھیک ہی ہے سب۔ اوکے۔ بٹ ان کو بیک پین اور جوائنٹ پین، نیک پین بہت زیادہ رہتا ہے۔ ٹھیک۔ اسپیشلی ڈیورنگ شام کو۔ اوکے۔ تو میں ڈاکٹر صاحب سے پوچھنا چاہتی تھی if کچھ ٹریٹمنٹ ہو سکے۔ جی، ڈاکٹر صاحب، آپ کچھ پوچھنا چاہیں گے؟ ہاں، 75 ایج انہوں نے بتائی۔ تو 75، ماشاءاللہ، وہ ابھی بھی ایکٹیو ہے، تو وہ اچھی بات ہے۔ تو اس ایج میں یہ چیزیں ہوتی رہتی ہیں۔ جی۔ تو اگر یہ ایکٹیو رہیں گے، چلیں گے ادھر ادھر، موو کریں گے، 15-20 منٹ مارننگ واک کو بھی نکلیں گے، جی۔ تو ان کی ہیلتھ آٹومیٹکلی اور جو جوائنٹس کی تکلیف یہ بول رہے ہیں، یہ صحیح ہو جائے گا۔ جی۔ کیونکہ جتنا انسان چلتا ہے اس ایج گروپ میں، اتنا جوائنٹ فلوئڈ اچھے سے بنتا ہے اور جوائنٹ سپل اور نرم رہتے ہیں۔ تو ان کو ایک ہی جگہ بیٹھنے کے بجائے ادھر ادھر چلنا چاہیے۔ باغ میں ہی، اپنے گارڈن میں ہی 10 منٹ چلیں، واک کریں، تو ان کے لیے زیادہ اچھا ہوگا، رادر دین ٹریٹمنٹ۔ جی۔ ٹریٹمنٹ، میڈیکل ٹریٹمنٹ یا میڈیسنز کھانا میں زیادہ سجیسٹ نہیں کرتا ہوں۔ جی۔ اور اسپیشلی جو یہ بزرگ لوگ ہوتے ہیں، ان کی کڈنی فنکشن آلریڈی کمزور ہوتی ہے۔ دیکھیے، اگر میڈیسن کی ایک ٹیبلٹ انسان لیتا ہے، اگر ہر مہینے 10-10 ٹیبلٹ لیے، جی۔ 12 مہینے کا دیکھیے کتنا ہو جاتا اور کڈنیز کتنا ٹالریٹ کریں گے۔ ایگزیکٹلی۔ سو میں ڈسکریج کرتا ہوں اوور the counter دکان پر جانا، ٹیبلٹ لینا، آئبوپروفین، پیراسیٹامول، وووران، یہ سب چیزیں لینا۔ پتہ ہی نہیں انسان کو رہتا ہے کتنی میں نے ایک سال میں دوائی کھائی۔ ایگزیکٹلی، یہ تو صحیح۔ ٹھیک ہے نا؟ تو میڈیسن پر میں یہ کہتا ہوں، ریکویسٹ کرتا ہوں، ہمیں زیادہ ڈیپینڈ نہیں کرنا چاہیے۔ میڈیسن انہی پیشنٹس کو دیا جاتا ہے انڈر کنٹرول، جن کو ضرورت ہے اور جتنی ضرورت ہے۔ جی۔ اور دوسری بات ہے، جو ہم وائٹامنز بھی لیتے ہیں، ایکسیسو یوز آف وائٹامن۔ میں نے دیکھا کچھ پیشنٹس بولتے ہیں مجھے جی نیوروبیان یا میتھائل کوبالامن کے انجیکشن کرو۔ جی۔ تو وہ اوور ڈوز ہو کے پھر میجر ہاسپٹلز میں ایڈمٹ ہوتے ہیں، یا وائٹامن ڈی اراکیٹول انجیکشن کرتے ہیں، ہر مہینے ایک ایک کرتے ہیں، وہ انسٹیٹیوٹ میں پھر رینل فیلئر میں ایڈمٹ ہو جاتے ہیں، پتہ ہی نہیں ہوتا کتنا ہم نے لیا۔ سیلف میڈیکیشن غلط ہے، اور اپنی فزیولوجی کو ٹھیک کرنا، واک کرنا اور پراپر پوسچر اڈاپٹ کرنا، وہی سب کچھ سب سے اچھا ہے۔ جی، نیکسٹ کالر ہمارے ساتھ لائن پہ جڑے ہیں۔ ہیلو۔ ہیلو۔ جی، السلام علیکم۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ پنُن ناو ؤنۍ تو تہٕ کتہِ پٮ۪ٹھ کال کران؟ مسرت بٹ مالہٕ۔ جی، مسرت صاحبہ، کیٛاہ چھُ یژھان زانُن ڈاکٹر صٲبَس نِش؟ مےٚ چھُ ڈاکٹر صٲبَس یہِ پرٛژھُن کہِ مےٚ چھےٚ ڈِسک، جی۔ مےٚ چھِ L5 S1، مےٚ چھُ اوترَے کوٚرمُت ایکس رے۔ جی۔ تہٕ ڈاکٹر صٲبَس چھُ مےٚ یہِ وَنُن کہِ مےٚ چھِ آسان پین، مگر یُتھُے بہٕ پَتہٕ بیٚہوان چھَس دٔستی ریسٹ کَرٕ، پَتہٕ چھَم گژھان فرق۔ جی۔ بیٚیہِ چھِ مےٚ دۄشوٕنی کھۄرَن کھورٮ۪ن پارٕ أڈِج۔ ٹھیٖک۔ مےٚ ٲس 2016 منٛز، 2020 تام گٔیے مےٚ پَتہٕ فرق 4 ؤرِین، آز چھُ بیٚیہِ۔ سۄ چھِ ستاوان یَتھ کھوورِس کھۄرَس۔ جی۔ یہِ چھا تَمچی دَگ پارٕ أڈجہِ ہِنٛزٕے، مگر کھورِ چھَنہٕ، یہِ چھِ مےٚ بٕتھِ چھٲنٛپِتھ۔ جی، ڈاکٹر صٲب، تُہۍ ہیٚژھوٕ کینٛہہ؟ کھوورِس کھۄرَس چھَم کھووٕرۍ کِنۍ واریاہ واریاہ پین آسان۔ جی۔ اچھا، اچھا۔ تو یُس یِم وَنان چھِ، یِمَن چھُ L5 S1 disc. Disc. L5، یِم چھِ کٲم کَران، تَمہِ ساتہٕ چھِ دَگ روزان تہٕ پَتہٕ یُتھُے یِم ریسٹ کَران، تَمہِ سۭتۍ چھُ ٹھیٖک، سُہ گوٚو ٹھیٖک۔ تہٕ یِمَن پَزِ کَرُن کہِ یِمَن پَزِ ریگوٗلَرلی ایٚکسَرسایز کَرٕنۍ۔ ایٚکسَرسایز چھَنہٕ پانہٕ کَرٕنۍ کینٛہہ، گۄڈٕ چھُ فِزیوتھراپِسٹَس نِش گژھُن، سُہ سَمجھایہِ یِمَن ہوم ایٚکسَرسایز پرٛوگرام کیٛاہ چھُ آسان۔ جی۔ دۄیہِ ترٛےٚ لَٹہِ پَزِ سَمجھُن یِمَن، ہیٚچھُن۔ پَتہٕ اگر یِم ہوم ایٚکسَرسایز پرٛوگرام ایٚڈاپٹ کَرَن، صُبحَس تہٕ شامَس آسَن کَران، یِمَن گژھِ یہِ تکلیٖف ٹھیٖک۔ تکلیٖف روزِ نہٕ یِمَن۔ رایٹ۔ ڈاکٹر صٲب، أسۍ ٲسۍ بیٛاکھ ٲسۍ وَنان یِم پَرٕ أڈِج۔ جی، جی۔ پَرٕ أڈِج چھُ اَکھ کَنسیپٹ کہِ کھورِ منٛز چھِ پَرٕ أڈِج تہٕ اَمہِ سۭتۍ چھُ تکلیٖف گژھان۔ یہِ چھُنہٕ تیُتھ مسلہٕ خاص یِوان ماننہٕ کینٛہہ۔ پَرٕ أڈِج چھِ نارمل أڈِج، ہر کُنہِ أڈجہِ آسہِ نہٕ شیپ اللہ تعالیٰ ہَن برابر تھٲومٕژ کینٛہہ۔ کُنہِ چھُ آسان ہُمہِ سایڈٕ پَرٕ أڈِج، کُنہِ ساتہٕ چھِ آسان ییٚمہِ سایڈٕ۔ یہِ چھُنہٕ تیُتھ خاص مسلہٕ یِوان۔ یُس یہِ چھٲپِس وَنان چھِ، یہِ ہیٚکہِ کمرُک تھوڑا یِمَن ٲسِتھ۔ اگر یِم ایٚکسَرسایز کَرَن، یِمَن گژھِ سُہ تَتھ تہِ فرق۔ جی، نیکسٹ کالر جُڑے اِس پروگرامس منٛز۔ ہیلو۔ جی، ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ پنُن اسمِ شریٖف ؤنۍ تو تہٕ کَتہِ پٮ۪ٹھ کال کران؟ جیلانی، لاے گروپ، پِرباغ پٮ۪ٹھ حظ۔ جی، استقبال تُہُنٛد، سوال ؤنِو۔ مےٚ چھِ مِسِز 55۔ جی۔ تٔمِس چھُ کمرس ڈِسک، أمِس دی ڈاکٹر صٲبن علاج۔ جی۔ أمِس چھُ ووٚنمُت ڈِسک ہسا ژےٚ چھُے تھوٚپ، ژےٚ ہسا پیٚیہِ اَتھ سٔرجری کَرٕنۍ۔ وۄنۍ گٔے أمِس ڈاکٹر صٲبَس اوترٕ پٮ۪ٹھ دۄیہِ ترٛیٚیہِ لَٹہِ، تہٕ گٔیَس نہٕ فرق کینٛہہ، وۄنۍ چھُ اَتھَن یِوان واے۔ وۄنۍ چھُ گردَن تہِ کٔرٕن پین۔ وۄنۍ ووٚن ڈاکٹر صٲبَس، اَسہِ چھا أمِس آپریشن کَرُن کِنہٕ یہِ چھُنہٕ ڈِسک چھُ تھوٚپ، اَتھ ہسا پیٚیہِ آپریشن کَرُن، اَتھ آسہِ نہٕ آپریشن وَرٲے کِہیٖنۍ، مگر پینہِ چھَنہٕ فرق گژھان کینٛہہ۔ پین چھِ، اَتھَن چھُ واے یِوان، گردَن تہِ چھِ دَگ تہٕ کمرَس تہِ چھِ دَگ۔ جی ڈاکٹر صٲب۔ اچھا، یُس یہِ وَنان چھِ، اَتھ چھِ وَنان لمبر کینال سٹینوسِس۔ لمبر کینال سٹینوسِس چھُ یُس کمرٕچ نٲلۍ چھِ آسان، اہن حظ۔ اَپٲرۍ چھُ سپاینل کارڈ پَکان۔ ٹھیٖک۔ یُس یہِ سپاینل کارڈ چھُ پَکان، اگر اَتھ نارمل پیسیج آسہِ، اَتھ چھُ پَنُن سیربروسپاینل فلوٗیڈ نارملی پَکان۔ اہن حظ۔ یُتھُے یَتھ تھوٚپ چھُ یِوان، جی۔ ڈِسک چھُ خراب آسان، بیٚیہِ چھِ أنٛدرٕ گژھان اَتھ لِگمٮ۪نٛٹ وغٲرٕ آسان، تِم چھِ تھوڑا تھِکن گژھان، اَتھ چھِ نٲلۍ گژھان کم۔ کم۔ یِمن پیشنٹن کیٛاہ چھُ گژھان، یِم چھِ عام طور گرِ آسان ٹھیٖک پٲٹھۍ، پتہٕ پکان یِم کینٛہہ ڈِسٹنس، 20 قدم، 30 قدم، 50 قدم، تَمہِ ساتہٕ چھُ گژھان یِمن زنٛگن تکلیٖف، یِمن چھُ نٮ۪تہٕ مومنیٛار گژھان، پتہٕ چھُ یِمن 5 منٹ پٮ۪وان آرام کرُن، پتہٕ چھِ برابر سۄ ڈِسٹنس بیٚیہِ یِم پکان۔ ٹھیٖک۔ سو یِمن چھُ پٮ۪وان منٛزٕ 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 ریسٹ کرُن۔ اَمہِ سۭتۍ چھِ گژھان کوالٹی آف لایف خراب۔ ٹھیٖک۔ اگر اِنسانَس 1 کِلوٗمیٖٹر، 2 کِلوٗمیٖٹر پَکُن آسہِ، یُس نارملی اِنسان پٔکِتھ گژھِ ہٮ۪کُن، اگر یِم ہٮ۪کَن نہٕ یہِ کٔرِتھ، کوالٹی آف لایف چھِ خراب گژھان۔ سو تَوَے چھِ آسان کوالٹی آف لایف اِمپروٗو کرنٕکۍ، حالانکہِ اَتھ تکلیٖفَس چھُنہٕ کمزوری گژھنُک زیادٕ خطرٕ آسان کینٛہہ، یا پِشابُک بنٛد گژھُن یا زنٛگن کمزوری چھُنہٕ خطرٕ آسان کینٛہہ، مگر اَتھ چھِ کوالٹی آف لایف، چھِ سِمپٹمز آسان تیٖتیٛاہ کہِ اِنسان چھُ ڈِسیبل گژھان، پٔکِتھ چھُنہٕ ہٮ۪کان کِہیٖنۍ۔ یِمن اگرے سٔرجری چھِ رِکمنٛڈ آمٕژ کرنہٕ یا مےٚ چھُ ووٚنمُت، یِمن پزِ اَتھ منٛز سونٛچُن، تِکیازِ یہِ سٔرجری چھِ بڑٕ ریوارڈنگ آسان۔ یہِ چھِ سِمپٹمو خٲطرٕ یِوان سٔرجری کرنہٕ۔ یِمن پیشنٹن چھُ واریاہ اِمپروٗمٮ۪نٛٹ گژھان۔ یِمن چھِ کوالٹی آف لایف واریاہ ٹھیٖک گژھان۔ تہٕ یِمن پزِ کرُن، سونٛچُن اَتھ مُتعلِق۔ تہٕ یہِ سٔرجری سۭتۍ گژھِ یِمن اَصٕل فرق۔ نیکسٹ کالر چھِ اَسہِ لاینہِ پٮ۪ٹھ۔ ہیلو۔ جی، السلام علیکم۔ وعلیکم السلام۔ پنُن ناو ؤنۍ تو تہٕ کَتہِ پٮ۪ٹھ کال کران؟ أسۍ حظ چھِ شوپورہ پٮ۪ٹھ شبنم۔ شبنم صاحبہ، کیٛاہ چھُ یژھان زانُن ڈاکٹر صٲبَس نِش؟ مےٚ حظ ووت 5 ؤری برونٛٹھ ٲس مےٚ نَرِ کٔرمٕژ سٔرجری، مےٚ ٲس اَتھ دَگ کران۔ جی۔ بیٚیہِ ٲس تُرنیٛار آسان۔ پتہٕ ٲس کٔر مےٚ ڈاکٹر صٲبَن اَتھ سٔرجری تہٕ گٔے مےٚ فرق۔ جی۔ آز ووت مےٚ وۄنۍ 1 ؤری بیٚیہِ اَتھ تِتھَے پٲٹھۍ، اَکھ آسان سُہ مطلب باسان وَزَن چھُ مےٚ اَتھ واریاہ، بیٚیہِ چھِ دَگ، بیٚیہِ چھِ تُرنیٛار۔ جی۔ دۄہَس چھُنہٕ کِہیٖنۍ آسان، یہِ چھُ مےٚ راتَس آسان۔ بیٚیہِ ییٚمہِ ساتہٕ بہٕ رُکِتھ تھاوٕ نٔر، تَمہِ ساتہٕ چھُ مےٚ گژھان یہِ۔ جی۔ یِمن کَتٮ۪ن چھِ سٔرجری اَتھ آمٕژ؟ یہِ کَتٮ۪ن چھِ آمٕژ؟ اَتھَس، منٛز اَتھَس آمٕژ سٔرجری۔ آ، یُس یہِ تکلیٖف چھُ، یِتھ کٔنۍ یِمو ڈِسکرایب کوٚر، یِمو کوٚر بَڑٕ اَصٕل پٲٹھۍ سَمجھو یِمو۔ اَتھ چھِ وَنان کارپل ٹنل سِنڈروم۔ اہن حظ۔ کارپل ٹنل سِنڈروم چھُ اَتھَس آسان نٔرو اَکھ۔ ٹھیٖک۔ تَتھ تہِ چھُ آسان تھوڑا نہٕ سُہ ٹایٹ گٔمٕژ پَنٕنۍ کینال تہٕ نٲلۍ آسان کَم گٔمٕژ۔ جی۔ تہٕ نٔروِ چھُ عام طور گژھان پریشر۔ یِمن پیشنٹن چھُ راتس آسان تکلیف۔ جی۔ پتہٕ چھُ پٮ۪وان یِمن اَتھٕ دُنُن ہیوٗ تھوڑا۔ جی۔ راتلہِ چھِ یِم تکلیف سۭتۍ ہُشار گژھان، نٮ۪تہٕ مومنیار تہٕ ترٛوٚش چھِ یِمن باسان یِمن اوٚنٛگجن۔ جی۔ تہٕ اَمہِ خٲطرٕ چھِ سرجری کرنہٕ تہٕ سُہ چھُ جان سرجری۔ اہن حظ۔ مگر اَتھ چھُ وٕچھُن آسان کہِ یہِ چھُ عام طور یِمن پیشنٹن تھایرایڈٕچ پرابلم چھِ آسان۔ ٹھیٖک۔ ہایپوتھایرایڈزم اگرے کٲنٛسہِ پیشنٹس آسہِ، تٔمِس چھُ کارپل ٹنل سِنڈروم زیادٕ آسان۔ زیادٕ آسان۔ وۄنۍ اگر تٔمِس سرجری آیہِ، ٹھیٖک، تہٕ بیسِک کاز کوٚر نہٕ ٹرٛیٖٹ کِہیٖنۍ، کِہیٖنۍ، سُہ گژھِ بیٚیہِ۔ ایگزیکٹلی۔ سو نیچرلی اگر نٲلۍ کٔر اَسہِ کلیئر، اہن حظ، مگر تھایرایڈٕچ پرابلم روٗز تٔتھی۔ تٔتی۔ سۄ پرابلم ییٚلہِ نہٕ ایڈریسٕے گٔے تہٕ یَتھ گژھِ بیٚیہِ تیُتھُے تھوٚپ۔ ٹھیٖک۔ سو بیسِکلی یِمن پزِ وٕچھُن، یِمن ما چھُ تھایرایڈُک مسلہٕ، ہایپوتھایرایڈزم ما چھُ، تَتھ پراپرلی علاج کرُن، تہٕ تیٚلہِ گژھِ نہٕ یہِ ریکرنس اَتھ کِہیٖنۍ۔ یہِ ہیٚکہِ اکھ اِنڈِکیشن تَمِچ تہِ ٲسِتھ۔ جی، نیکسٹ کالر چھِ اَسہِ لاینہِ پٮ۪ٹھ۔ ہیلو۔ ہیلو۔ جی، ہیلو۔ السلام علیکم سر۔ وعلیکم السلام۔ پنُن ناو ؤنۍ تو تہٕ کَتہِ پٮ۪ٹھ کال کران؟ سوپور، سُجت شریف پٮ۪ٹھ۔ جی، استقبال تُہُنٛد۔ کیٛاہ چھُ یژھان زانُن ڈاکٹر صٲبَس نِش؟ سر، مےٚ چھِ خانٛدارِنۍ، أمِس چھِ تکلیٖف زنٛگہِ تہٕ بیٚیہِ چھِ أمِس کمرس آسان۔ جی۔ حضرت، تُہٕنٛز آواز چھَنہٕ اَسہِ تام برابر واتٲنی نہٕ۔ پَنٕنۍ جاے کٔرۍتو تھوڑا چینج تاکہِ اَسہِ یی نیٹ ؤرک صاف تُہُنٛد۔ سر، جی۔ مےٚ ٲس سۄ بنٛدٕے تَتھ۔ جی۔ آ، مےٚ ٲس یہِ خانٛدارِنۍ، أمِس چھِ زنٛگہِ أکِس تہٕ بیٚیہِ ٲس کمرس آسان أمِس دود حظ۔ اہن حظ۔ اہن حظ، آ۔ جی، زنٛگہِ تہٕ بیٚیہِ کمرس چھُ یِمن دود آسان۔ اہن حظ۔ زنٛگہِ تہٕ کمرُک دود چھُ آسان یِمن یُس یہِ تکلیٖف چھُ، وۄنۍ ٲسۍ أسۍ کران وُنیُک تام ڈِسکس ڈِسک پرولیپس۔ تہٕ مےٚ چھُ باسان یِمن تہِ چھُ ڈِسک پرولیپسُک تکلیٖف، جی۔ مگر بیٛاکھ تکلیٖف حظ چھُ، تَتھ چھِ وَنان پایرِفارمِس سِنڈروم۔ پایرِفارمِس سِنڈروم چھُ آسان، تِمن چھُ پیشنٹن صرف زِرِ پٮ۪ٹھٕ، روکھٕ پٮ۪ٹھٕ کھۄرَس تام۔ اہن حظ۔ ایسپیشلی اگرے تِم کُرسی پٮ۪ٹھ بیٚہوان چھِ، جی۔ 10-15 مِنٹن بیٖٹھۍ تِم کُرسی پٮ۪ٹھ، تِمن چھُ ڈِسک پرولیپس چھُنہٕ آسان، تَمہِ بۄن چھُ نٔروِ تکلیٖف آسان۔ ٹھیٖک۔ تَتھ چھِ وَنان پایرِفارمِس سِنڈروم۔ اہن حظ۔ سو یِم زٕ چیٖز چھِ آسان واریاہ اَسہِ ڈِفرنشیٹ کَرٕنۍ۔ یہِ چھُ سٔرجن سٕنٛز، تٔمِس چھِ آسان یہِ ریسپانسِبِلٹی۔ جی۔ کیٛازِ واریاہ لَٹہِ چھُ مےٚ وٕچھمُت، پیشنٹَس اوس پایرِفارمِس سِنڈروم تہٕ تٔمِس گٔے ڈِسک سٔرجری۔ جی۔ سو اوبویسلی اگرے تہِ گوٚو تہٕ سُہ گژھِ فیل۔ سو سٔرجری دی نہٕ اِفیکٹ أمِس پیشنٹَس کِہیٖنۍ تہٕ خامہ خواہ چھِ یِمَن پیشنٹَن پَتہٕ سٔرجری پٮ۪وان کَرٕنۍ۔ اچھا، سو یِم زٕ چیٖز چھِ بَڑٕ اِمپاٹنٹ، ڈِفرنشیٹ کَرٕنۍ پایرِفارمِس سِنڈروم تہٕ ڈِسک پرولیپس۔ یُس یِم چھِ تکلیٖف وَنان، یہِ چھُ مےٚ باسان ڈِسک پرولیپس۔ اَتھ چھُ بیٛاکھ اَکھ چیٖز کَرٕ ہا بہٕ کلیئر کہِ، جی۔ کینٛہہ پیشنٹ چھِ، أسۍ چھِ کینٛہَن پیشنٹَن منٛز أسۍ سا دِمو تۄہہِ ایپِڈورل بلاک۔ ٹھیٖک۔ ایپِڈورل اِنجَکشَن چھُ۔ سُہ چھُ کمرَس بۄن کَنہِ یِوان اِنجَکشَن کرنہٕ۔ اہن حظ۔ بَڑٕ سیف پروسیجر، ٹھیٖک۔ بَڑٕ ریوارڈِنٛگ تہٕ تَمہِ سۭتۍ چھُ 60-70% لُکَن اِمپروٗمٮ۪نٛٹ گژھان۔ مگر اَکھ مِتھ چھُ ییٚتہِ کہِ أسۍ ہسا کرہو نہٕ اِنجَکشَن کینٛہہ، نہ حظ کمرَس کرو نہٕ اِنجَکشَن کینٛہہ۔ کِہیٖنۍ، ایگزیکٹلی۔ یہِ چھُ تیوٗتاہ سیف اِنجَکشَن، اگر پراپرلی کرنہٕ یِیہِ، تہٕ اَمِکۍ اِفیکٹس چھِ واریاہ پیشنٹ چھِ مےٚ وٕچھمٕتۍ، تِمن چھِ سٔرجری ایوایڈ گژھان پوٗرٕ۔ ٹھیٖک۔ سو یہِ چھُ رِکویسٹ اکھ یِمن پیشنٹن تہٕ آڈینسس کہِ تِمن پزِ، اگرے ڈاکٹر صٲب تِمن سجسٹ چھُ کران، أسۍ سا کرو اِنجَکشَن کرو تۄہہِ، تِمن پزِ مانُن، جی۔ تِکیازِ واریاہن پیشنٹ چھِ پتہٕ سٔرجری ایوایڈ گژھان اَمہِ تکلیٖف سۭتۍ۔ سو یِمن پیشنٹن اگرے أسۍ اِنجَکشَن تہِ کرو، یِم تہِ گژھن ڈاکٹر صٲبس نِش، اگرے، جی، یِم سجسٹ یِمن کرن ایپِڈورل بلاک، یِہُنٛد گژھِ کرُن، تہٕ چھُ واریاہ سیف۔ ڈاکٹر صٲب، چوٗنٛکہِ موضوٗع چھُ واریاہ بوٚڑ، ییٖژاہ تہِ کَتھ کَرو، کَمٕے چھےٚ باسان، مگر پروگرامُک وقت سَپدیو اَنٛد۔ تُہُنٛد کَرو شُکریہ یور یِنہٕ باپَتھ، سٲنۍ دعوت قبوٗل کَرنہٕ باپَتھ، اَسہِ تہٕ بیٚیہِ سانٮ۪ن ناظریٖنَن تام ییٖژاہ رٕژ زانکٲری واتناونہٕ باپَتھ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ تہٕ ناظریٖن، تُہُنٛد تہِ سٮ۪ٹھاہ شُکریہ وٕنیُک تام سون پروگرام وٕچھنہٕ باپَتھ تہٕ پروگرامَس منٛز شرکت کَرنہٕ باپَتھ۔ اِنشاء اللہ آیندٕ سَپدیو تۄہہِ سۭتۍ بیٚیہِ مُلاقات أکِس نٔیِس موضوٗعَس، نٔیِس مہمانَس سۭتۍ۔ توٚتَن تام تھٲیِو پنٛنہِ صحتُک خیال، تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ۔